स्क्रीन मेन। ओके, पिछले क्लास में अभी मैंने एक दो बार वो वर्ड में कुछ दिखाया था। मैं स्विच ओवर करता हूँ ना, कभी एक स्क्रीन शेयर करता हूँ, कभी दूसरी करता हूँ, तो उसमें याद नहीं रहता है कि अभी क्या प्रेजेंट हो रहा है। अगर कोई भी दिक्कत आए, कोई भी परेशानी आए, उस समय बताना चाहिए। हाँ, इस प्रेजेंटेशन में हम क्या क्या कवर करेंगे। एक है एल्गोरिदम्स का बेसिक्स, मतलब एल्गोरिदम होते क्या है, ब्लॉक डायग्राम्स, और करेंगे हम कवर इफ़ एल्स वगैरह। इसमें लर्निंग आउटकम क्या क्या रहेगा, व्हाट्स एन एल्गोरिदम, एल्गोरिदम की ब्लॉक डायग्राम, प्रॉब्लम टू ब्लॉक डायग्राम टू कोड। प्रॉब्लम क्या होती है, मतलब जो भी हमें ज़िंदगी में कोई भी एक प्रॉब्लम होती है ना, मतलब इशू कोई भी होता है, हमें जो किसी भी मशीन के थ्रू कोई काम करवाना हो, उसको हम ब्लॉक डायग्राम में कैसे कन्वर्ट करेंगे, फिर उस ब्लॉक डायग्राम को कैसे हम कोड में कन्वर्ट करेंगे। तम पत्त निमो इस कंडीशनन पे, कंडीशनस तो बे इफ एल्स स्टेटमेंटन पे। इफ एल्स युस अत मज आसान कहीं सब टॉपिक्स, फर्ज करो गोडनेथ इफ स्टेटमेंट, तम पत्त इफ एल्स स्टेटमेंट, तम पत्त नेस्टेड इफ एल्स स्टेटमेंट, तम पत्त इफ एलिफ एल्स स्टेटमेंट। यम अख अकिस सहित रेलिवेंट टॉपिक, रेलिवेंट अख अकिस सहित। तम पत्त एंड तो और ऑपरेटर। यह स्लाइड प्रेजेंट करान यम जन तो सनिस यथ क्लास मज लर्निंग आउटकम्स आसन। गोडनेथ अगर वो एल्गोरिदम्स पे निमो, एल्गोरिदम अमूमन पन्ने जिंदगी मज एट एवरी मोमेंट यूज़ करान। यानी यम सात कुन सात कुन इशूस मज आसो स्टक गमित, कुन जाय आसो फंसेमित, पन्निस जहनस मज, पन्निस दिमागस मज सह अख रोड मैप तैयार करान, यम सहित तम प्रॉब्लम मज सर्वाइव करान। यह रियलिटी अख लाइफ हज। अगर अस कुन जाय स्टक आसो, कुन जाय फंसेमित आसो, या सिंपली पन लाइफ आस गुजारन, मगर अख रोड मैप फॉलो करान, तिकाज यम ते प्रॉब्लम्स हर्डल्स कह डिजायर्ड आउटपुट्स यम जन आसान तमन ताम वातन खतर अख रोड मैप जरूरी आसान। इथे पे कोडिंग मज यम सात अख मशीन कंप्यूटर यतनस कंसिडरेशनस मज, अमिस कंप्यूटरस सो हा थिंकिंग कह इत पे ह्यूमनजन आज एनालिटिकल थिंकिंग। कंप्यूटरस सो एनालिटिकल थिंकिंग कहें, यानी यम एनालिटिकली ह्यूमनजन हंद पे सोचित हेकान। तेल कित पे यम सन यम जन तो प्रोसेस आसान सान यम काम आसान, यम कंप्यूटर कित पे तम करित हेकान, तिकाज ह्यूमन बींग्स यमन अख सेट ऑफ रूल्स दिवान, सेट ऑफ कोड्स दिवान, सेट ऑफ गाइडलाइंस दिवान, तम हिसाबन कंप्यूटर डेटा प्रोसेस करान, तो डिजायर्ड आउटपुट्स अस तामत यिवान, यम अकिस यूजरस जरूरत आसन। गो युस सो अख रोड मैप कुन एक प्रॉब्लम मज नेरन खतर, कुन अकिस आउटपुटस ताम वातन खतर अख ह्यूमन यूज करान, सह सिंपली एल्गोरिदम। Definition of algorithm is simple. It's a set of actions leading to certain result. Akh actions hund akh set, akh so road map, yus zan te ekis certain result go as ges result asun pata me kya ek process mazun zurat. Uncertain ges na asun kihin. Go algorithm simply agar asan zabun maz vano, algorithm go यह सो रोड मैप, यह सेट ऑफ स्टेप्स, सेट ऑफ एक्शंस यम जन तो सर्टेन रिजल्टस ताम वातन खतर जरूरत आसान। पत् एल्गोरिदमिच नोटेशन, यानी एल्गोरिदम कित पे हेको यह करिथ लिखित।
مےٚ ووٚن اوٚتامَتھ ییٚمہِ ساتہٕ اِنسان ہیوٗمَن کُنہِ تہِ اَکہِ رِیَل لایف پرٛابلِم منٛز سٕٹَک چھِ آسان گوٚمُت پَتہٕ چھِ یہِ پنٛنہِ جایہِ اٮ۪نَلایز کَران مےٚ کیاہ چھِ پاسٹ مےٚ کیاہ چھِ فیوٗچرَس منٛز کیاہ ڈِزایڈ آوُٹ پُٹٕس چھُ مےٚ ضوٚرَتھ پرٛٮ۪زَنٹَس منٛز کَتنَس چھُ پَتہٕ چھِ یہِ پنٛنہِ یۄس أمِس پٔرسٕنَل سۄ پانَس سۭتۍ سۄ اَکھ لینٛگویج چھِ آسان اٮ۪نالِسِس کَرنٕچ تَتھ پنٛنہِ لینٛگویج منٛز چھُ یہِ لیکھان بہٕ کٕم سٕٹٮ۪پٕس تُلہٕ کَتھ ایٚکٕسٹرٛیٖمَس تام کٕم سٕٹٮ۪پٕس تُلَکھ بہٕ تاکہِ بہٕ واتہٕ أکِس ڈِزایڈ رِزَلٹَس تامَتھ یِتھَے پٲٹھۍ چھِ أسۍ سِمپٕلی ییٚمہِ ساتہٕ پَتہٕ مگر کوڈِنٛگ پٮ۪ٹھ ہولڈ چھِنہ یِوان پَتہٕ چھُنہٕ ضروٗری کینٛہہ وۄنۍ چھِ یِم نوٹیشنو سۭتۍ یِم ایلگورِدٕم بَناوٕنۍ نہ یہِ چھُ پَتہٕ اِنسانَس پنٛنِس ماینڈَس منٛزٕے یہِ ایلگورِدٕم گژھان جَنریٹ یہِ چھُنہٕ پَتہٕ پٮ۪ن اینٛڈ پیپرٕ سۭتۍ لیکھُن یا ڈِزایِن کَرُن ضروٗری کینٛہہ وۄنۍ گوٚو بیسِکٔلی امیُک سُہ فیٖل دِنہٕ خٲطرٕ چھِ أسۍ گۄڈنِکٮ۪ن دۄہَن امیُک یوٗز کَران اَکھ گوٚو سِمپٕلی تۄہہِ آسِوٕ پوٚرمُت کَنَسٹرٛکشَنٕز چھُ چَپٹَر اَکھ میتھامیٹِکسَس منٛز 7تھَس منٛز چھُ 6تھٕ چھَنہٕ مےٚ پاے کینٛہہ 8تھَس منٛز چھُ اِوٕن 9تھَس منٛز چھُ سُہ کَنَسٹرٛکشَنٕز اَکھ چَپٹَر تَتھ منٛز کیاہ چھِ کَران أسۍ اگر أسۍ کُنہِ تہِ ساتہٕ اوس نا اَکھ اَسہِ اوس آسان فرض کَرو اَسہِ اوس ایٖکوِلیٹرَل ٹرٛاینٛگٕل آسان بَناوُن ییٚمہِ ساتہٕ اَسہِ اَکھ ایٖکوِلیٹرَل ٹرٛاینٛگٕل بَناوُن اوس آسان أسۍ کیٛاہ ٲسۍ تَتہِ کَران اگر بہٕ تٔتھۍ پٮ۪ٹھ یِمہٕ گۄڈٕ سُہ گوٚو سِمپٕلی أسۍ کَرو روٗلرُک اِستعمال أسۍ ہٮ۪کو تَمہِ سۭتۍ بَنٲوِتھ مگر بہٕ چھُس وَنان کَنَسٹرٛکشَنزَس منٛز چھُوا تۄہہِ یاد أسۍ کِتھ پٲٹھۍ ٲسۍ بَناوان یہِ اَکھ ایٖکوِلیٹرَل ٹرٛاینٛگٕل تَمِچ ٲس آسان اَکھ سایڈ دِتھ یا اِوٕن 3 سایڈ تہِ آسان دِتھ اگر بہٕ رِپیٖٹ کَرٕ نا سِمپٕلی چھِ أسۍ تَتہِ اَکھ لایِن نِوان ییٚمیُک ڈایمٮ۪نشَن دِتھ آسہِ ٹھیٖک چھا اگر مےٚ ایٖکوِلیٹرَل ٹرٛاینٛگٕل ووٚن نا یہِ گوٚو اَمیُک مطلب گوٚو سٲری سایڈ آسان بَرابَر بہٕ وَنہٕ مِثال کے طور پر یِم لاینہِ ہُنٛد ڈایمٮ۪نشَن چھُ کوتاہ 4 سٮ۪نٹِمیٖٹَر اَمہِ پَتہٕ کیٛاہ اوسُس بہٕ کَران بہٕ اوسُس کَمپَس نِوان کَمپَس اوسُس بہٕ أکِس سِکیل پٮ۪ٹھ وایِڈ اوپُن 4 سٮ۪نٹِمیٖٹَر کَران یَتھ لاینہِ اوسُس بہٕ ناو دِوان یِمَن پویِنٛٹَن یَتھ اوس ناو دِوان یَتھ پویِنٛٹَس اوس ناو دِوان بہٕ یَتھ پویِنٛٹَس اوس ناو دِوان بی پَتہٕ اوس یَس پٮ۪ٹھ کَمپَس تُلان سُہ اوس 4 سٮ۪نٹِمیٖٹَر وایِڈ کَران اَکھ آرٕک اوس ڈرٛا کَران بی یَس پٮ۪ٹھ اوس کَمپَس رَٹان 4 سٮ۪نٹِمیٖٹَر وایِڈ اوپُن بیٛاکھ آرٕک اوس ڈرٛا کَران یَتَس اوس مےٚ اَکھ پویِنٛٹ اِنٹَرسٮ۪کشَن پویِنٛٹ نیران یَتھ زَن تہٕ بہٕ ناو اوسُس دِوان سی پَتہٕ اوسُس بہٕ بی تہٕ سی بی کَران سی تہٕ سی بی کَران جویِن ییٚلہِ بہٕ یِم 2 لاینہٕ پانہٕ ؤنۍ یِم پویِنٛٹٕس اوسُس کَران جویِن مےٚ نِش اوس یِوان ایٖکوِلیٹرَل ٹرٛاینٛگٕل پَتہٕ چھُو پاے أسۍ ٲسۍ لیکھان اِن سٕٹٮ۪پٕس أسۍ لیکھان مےٚ کٕم سٕٹٮ۪پٕس کٔرۍ فالو مِثال طور گۄڈٕنیُک سٕٹٮ۪پ ہَسا لیوٚکھ مےٚ گۄڈٕنیُک سٕٹٮ۪پ ہَسا چھُ ڈرٛا اے لاین آف 4 سٮ۪نٹِمیٖٹٲرٕس ٲسۍ نہٕ یِمَے یِتھَے پٲٹھۍ ٲسۍ لیکھان مَلٹِپٕل سٕٹٮ۪پٕس یِم زَن تہٕ اَتھ منٛز اِنوالو گٔے گوٚو یُس یِم سٕٹٮ۪پٕس ٲسۍ نا اَتنَس لیکھان یہِ اوس اَمہِ ایٖکوِلیٹرَل ٹرٛاینٛگلُک کَنَسٹرٛکشَنُک اَکھ ایلگورِدٕم اَتنَس ٹھیٖک چھا اَسہِ اوس آوُٹ پُٹ یَتنَس اَکھ ایٖکوِلیٹرَل ٹرٛاینٛگٕل ڈرٛا کَرُن تَمیُک ایلگورِدٕم چھِ أسۍ پَتہٕ پویِنٛٹَن منٛز لیکھان گۄڈنٮ۪تھ ہَسا ترٛاوو اَکھ 4 سٮ۪نٹِمیٖٹَر لاین نٮ۪کسٹ ہَسا نِمو کَمپَس پویِنٛٹ یَس پٮ۪ٹھ کَرُن سٮ۪نٹٲڈ تہٕ اَکھ آرٕک کَرُن ڈرٛا پویِنٛٹ بی یَس پٮ۪ٹھ کَرُن بیٚیہِ سٮ۪نٹٲڈ تہٕ اَکھ آرٕک کَرُن ڈرٛا یَتَس یِم اِنٹَرسٮ۪کٹ کَرَن سُہ ہَسا یی اَسہِ نِش بیٛاکھ اَکھ ڈِزایِڈ پویِنٛٹ یہِ پویِنٛٹ تَمہِ پَتہٕ ہَسا کَرو گوٚو یُس مےٚ ییٚتنَس وۄنۍ لیوٚکھ نا یِم اَسہِ اَمہِ پَتہٕ یَتَس یِم پویِنٛٹ چھِ لیکھان اَسہِ کیٛاہ کیٛاہ کوٚر یَتھ کَنَسٹرٛکشَنَس منٛز یہِ چھُ اَمیُک ایلگورِدٕم سِمپٕلی چھُ یہِ اَمیُک اَکھ ایلگورِدٕم یا وَنو أسۍ اَتھ پرٛوسیٖجَر یا وَنو ایلگورِدٕم اَسہِ کیٛاہ اوس آوُٹ پُٹ یَتنَس اَکھ ایٖکوِلیٹرَل ٹرٛاینٛگٕل ڈرٛا کَرُن وۄنۍ زَن یِمو یِہوٚے کَنسٮ۪پٹ ہٮ۪تھ یِمو أسۍ سُہ کوڈِنٛگ منٛز مِثال کے طور پر ییٚتنَس چھِ اَکھ نمبر أمۍ ووٚنمُت نمبر چھِ أمۍ ووٚنمُت ژٕ رَٹ سا یوٗزرَس نِش اَکھ نمبر یہِ نمبر وَن سا یہِ چھا پازِٹِو کِنہٕ یہِ نمبر چھُ نَگیٹِو اگر بہٕ واپَس یِم یَتھ سٕلایڈَس منٛز کِتھ پٲٹھۍ ہٮ۪کو أسۍ یہِ اٮ۪سٮ۪س کٔرِتھ اَکھ نمبر چھا پازِٹِو کِنہٕ نَگیٹِو ساینو سۭتۍ یا پینٹ کَرو نہٕ یوٗز کینٛہہ اوس مےٚ کَنَسٹرٛکشَن باپَتھ تھوڑا بہت
اگر بہٕ أتی وٕچھو نا کوڈِنٛگ منٛز گۄڈٕ اگر تُہۍ یِتھَے پٲٹھۍ رَفلی ؤنِو کیٛاہ ہٮ۪کو أسۍ کٔرِتھ گۄڈٕنٮ۪تھ رَٹو أسۍ یوٗزرَس نِش نمبر پَتہٕ وَنو أسۍ یہِ نمبر اگر 0 کھۄتہٕ بوٚڑ چھی تیٚلہِ چھی پازِٹِو اگر 0 کھۄتہٕ لۄکُٹ چھی تیٚلہِ چھی نَگیٹِو. تی چھِ أمۍ ییٚتنَس یِمَن سِٹٮ۪پَن منٛز لیوٗکھمُت گیٹ اے نمبر اِف دَ نمبر اِز گرٛیٹَر دین 0 رِٹٲرٕن ٹرٛوٗ ٹرٛوٗ سٹینڈٕز فار ہِیَر پازِٹِو. اَدَروایِز گوٚو اگر نہٕ یہِ کَنڈِشَن ٹرٛوٗ چھے گژھان اَتَس کِہیٖنۍ تیٚلہِ چھِ فالٕز تیٚلہِ چھِ یہِ نَگیٹِو سُہ چھُ پَتہٕ اَنڈَرسٹوٗڈ. اگر نہٕ اَکھ نمبر چھُ پازِٹِو تیٚلہِ چھِ یہِ اَنڈَرسٹوٗڈ سُہ نمبر چھُ تیٚلہِ نَگیٹِو. گوٚو یہِ لیوٗکھ أمۍ اَکھ شاٹ ایلگورِدٕم کَمہِ خٲطرٕ ویدر اے نمبر اِز پازِٹِو آر ناٹ. یہِ چھِ اَکھ سِمپٕل پرٛابلِم ٲس یوٗزرَس نِش چھُ نمبر اَکھ رَٹُن سُہ چھُ پَتہٕ وَنُن سُہ چھا پازِٹِو کِنہٕ نَگیٹِو. تَمہِ خٲطرٕ لیوٗکھ أمۍ اَکھ شاٹ ایلگورِدٕم ییٚتنَس گیٹ اے نمبر اِف دَ نمبر اِز گرٛیٹَر دین 0 رِٹٲرٕن ٹرٛوٗ اَدَروایِز رِٹٲرٕن فالٕز. دِس سِمپٕل میتھڈ ایلوز ییٚمہِ یُس مےٚ اَتھ یہِ اَکھ لۄکٕٹ اٮ۪گزامپٕل ؤنۍ اَمہِ سۭتۍ چھِ اَسہِ سَمٕجھ تَران ایلگورِدٕم کیٛاہ گوٚو. یا مےٚ ہٲو کَنَسٹرٛکشَنٕچ ایٚگزامپٕل تَتَس ہوو مےٚ تۄہہِ أسۍ چھِ لیکھان سِٹٮ۪پٕس أسۍ چھِ وَنان اَسہِ کُس کُس پرٛوسیٖجَر کوٚر فالو تَمہِ سۭتۍ چھِ اَسہِ سَمٕجھ یِوان ایلگورِدمُک مطلب کیٛاہ گوٚو. یہِ گوٚو اِن وٲڈٕس یا اِن سِٹٮ۪پٕس لیکھُن. تَمہِ پَتہٕ چھِ تھوڑا ایٖزی بَناونہٕ خٲطرٕ أسۍ یہِ منٛزٕ بٕلاک ڈایگرام اِوٕن ییٚمہِ ساتہٕ پَتہٕ کوڈِنٛگ منٛز اَصٕل ہولڈ یی پَتہٕ چھِنہٕ یِمَن بٕلاک ڈایگرامَن ہٕنٛز تہِ ضوٚرَتھ پٮ۪وان پَتہٕ چھِ اِنسانَس پنٛنِسٕے ذہنَس منٛز یہِ نَژان روزان. یہِ چھِ پَتہٕ أمِس پنٛنِسٕے ذہنَس منٛز روزان ڈٮ۪ولَپ گژھان ایلگورِدٕم پَتہٕ چھِ یہِ ہورٕ روزان اِمپلِمٮ۪نٛٹ کَران یہِ پٮ۪ن اینٛڈ پیپرٕچ چھَنہٕ ضوٚرَتھ آسان کِہیٖنۍ مگر گۄڈٕنٮ۪تھ تھوڑا کوڈِنٛگ ہُنٛد فیٖل دِنہٕ باپَتھ اَمہِ چیٖزُک ایلگورِدمُک فیٖل دِنہٕ باپَتھ چھُس بہٕ ییٚتنَس یِم چیٖز وَنان. بٕلاک ڈایگرامَس منٛز چھِ تھوڑا گژھان اَسہِ ایٖزِیَر یہِ اَنڈَرسٹینٛڈ کَرُن. بٕلاک ڈایگرامُک یُس جَنرَل روٗل چھُ جینرِک روٗل چھُ گۄڈٕنٮ۪تھ چھِ أسۍ سٹاٹ کَران پرٛوگرام کوٚر سٹاٹ تَمہِ پَتہٕ چھِ أسۍ اَکھ اِنپُٹ رَٹان یُس یہِ ڈِجِٹ 4 چھُ گۄڈٕنِکِس سِٹٮ۪پَس منٛز چھِ أسۍ سِمپٕلی پرٛوگرام سٹاٹ کَران. دوٚیمِس سِٹٮ۪پَس منٛز چھِ أسۍ پَتہٕ اِنپُٹٕس رَٹان یعنی یِم اَسہِ یوٗزرَس نِش ضوٚرَتھ آسان اِنپُٹٕس تِم چھِ أسۍ دوٚیمِس سِٹٮ۪پَس منٛز رَٹان. گوٚو ییٚتنَس چھِ اَتھ چھُ تھوڑا بہت سُہ لاجِکَل ییٚتنَس میٛانہِ وَننُک مطلب چھُ پرٛٮ۪تھ کُنہِ سِٹٮ۪پَس چھِ پَنٕنۍ ڈایگرام. سٹاٹ چھِ أسۍ رِپرٛزَنٛٹ کَران باے این اووَل شیپ یا راوُنٛڈٕڈ شیپ سۭتۍ. یُس یہِ اِنپُٹ رَٹان چھِ یہِ چھِ پیرلوگرام ایٖدھر پیرلوگرام آر رٮ۪کٹینٛگلہٕ سۭتۍ پرٛزَنٛٹ کَران. گوٚو سٹاٹ گوٚو پرٛوگرام چھِ سٹاٹ گژھان تَمہِ پَتہٕ چھِ أسۍ اِنپُٹٕس رَٹان. ییٚلہِ یِم اِنپُٹٕس رٔٹۍ پَتہٕ یہِ اَسہِ اَتھ اِنپُٹَس پٮ۪ٹھ پرٛاسٮ۪س آسہِ کَرُن یا اَسہِ ڈِزایٲرڈ پرٛاسٮ۪س اَسہِ آسہِ کینٛہہ چیک کَرُن سُہ چھِ أسۍ یَتھ شیپ کیٛاہ چھِ وَنان مےٚ گوٚو یہِ ذہن منٛز نٮ۪بَر نیٖرِتھ کٲنٛسہِ چھےٚ پاے اَتھ نہ پٮ۪نٹاگان کَتہِ گوٚو اَتھ کَتہِ چھِ 5 سایڈ سُکیر چھُے مگر اَتھ چھِ بدل اَکھ مےٚ گوٚو ذہن منٛز ییٚتی نٮ۪بَر نیٖرِتھ. کاڈِلیٹرَل تہِ چھُ کاڈِلیٹرَل چھُ تیٚلی تہِ پیرلوگرام تہِ چھُ یہِ مگر اَتھ چھِ اَکھ سٕپیسِفِک ناو رامبَس چھُ اَتھ صحیح ناو ٹھیٖک. گوٚو اَمہِ رامبَس شیپہِ سۭتۍ چھِ أسۍ تِم سِٹٮ۪پٕس ہاوان یُس زَن تہٕ اَسہِ پرٛاسٮ۪س اَتَس اِنوالو آسہِ. یَتَس کیٛاہ چھِ اَسہِ پرٛاسٮ۪س اِنوالوڈ چیک چھُ کَرُن ویدر اے ویلیوٗ اِز گرٛیٹَر دین 0 آر ناٹ. یُس اَسہِ ہیٚرِ کَنٮ۪تھ اَکھ لۄکۭٹ پرٛابلِم وَنے اَکھ نمبر چھا پازِٹِو کِنہٕ نہ تَمہِ خٲطرٕ کیٛاہ چھِ أسۍ لیکھان أسۍ چھِ وَنان اَکھ نمبر چھا گرٛیٹَر دین 0 کِنہٕ نہ اگر گرٛیٹَر دین 0 اوس تیٚلہِ چھُ پازِٹِو. گوٚو یہِ چھُ سُے چیکِنٛگ سِٹٮ۪پ. اَتھ چھُ وۄنۍ 2 رِزَلٹ آسان ییٚتَس کَنڈِشَن چیک گژھِ تَتھ سِٹٮ۪پَس چھِ 2 رِزَلٹ آسان ایٖدھر یَس آر نو ایٖدھر ٹرٛوٗ آر فالٕز. گوٚو کَنڈِشنَل سِٹٮ۪پَس اگر ٹرٛوٗ اوس تیٚلہِ تہِ چھِ کینٛہہ آوُٹ پُٹ ہٮ۪کان ٲسِتھ اگر فالٕز اوس تیٚلہِ تہِ چھِ کینٛہہ آوُٹ پُٹ ہٮ۪کان ٲسِتھ.
مِثال کے طور پر یَتَس اوس نمبر 4 یہِ اوس اَسہِ چیک کَرُن کَمہِ خٲطرٕ پازِٹِوِٹی خٲطرٕ گوٚو بہٕ ہٮ۪کہٕ لیکھِتھ 4 ایٖز گرٛیٹَر دین 0 گوٚو تیٚلہِ کیٛاہ چھُ یہِ پازِٹِو گوٚو اگر یہِ پازِٹِو چھِ ییٚمہِ کَنڈِشنَل سِٹٮ۪پ پَتہٕ گژھِ یِہِو پاتھ فالو گوٚو اگر یہِ پاتھ گژھِ فالو تیٚلہِ کیٛاہ چھُ مےٚ پرٛنٛٹ کَرناوُن اَتَس بہٕ ہٮ۪کہٕ پَتہٕ پرٛنٛٹ کَمانٛڈَس منٛز لیکھِتھ دَ نمبر اِز پازِٹِو پرٛنٛٹ کَمانٛڈ چھُ مےٚ پَتہٕ پَنٕنۍ ڈِزایٲرڈ ییٚمہِ حِسابہٕ مےٚ یوٗزرَس اِنفارمیشَن آوُٹ پُٹ آسہِ دِنۍ تَمہِ حِسابہٕ ہٮ۪کہٕ بہٕ پرٛنٛٹ کَمانٛڈ اَتنَس جَنریٹ کٔرِتھ بہٕ زَن نِمہٕ ہاو ییٚتنَس اِن پُٹ گۄڈنٮ۪تھ کَرے مےٚ پرٛوگرام سِٹاٹ یہِ اوس گۄڈنیُک کیس مِثال طور پر دوٚیِم کیس زَن تہٕ لیکھو أسۍ سِٹاٹ کوٚر مےٚ پرٛوگرام بہٕ زَن نِمہٕ ہا ییٚتَس ڈِجِٹ -2 مےٚ نیوٗ وۄنۍ اِن پُٹ وٕنکٮ۪س کیٛاہ -2 کَنڈِشنَل سِٹٮ۪پَس منٛز ییٚمہِ ساتہٕ کَنڈِشَن گژھِ چیک اَتَس کیٛاہ رِزَلٹ یی تیٚلہِ یُس زَن تہٕ -2 چھُ یہِ ہسا چھُ سُمالَر دین 0 وٕنکٮ۪س کُس پاتھ گژھِ فالو گوٚو یہِ کَنڈِشَن درٛاے نہٕ ٹرٛوٗ اَتنَس تیٚلہِ کَنڈِشَن کیٛاہ چھِ ییٚتَس ویلیوٗ اِز گرٛیٹَر دین 0 مگر یورٕ کیٛاہ چھُ یُس مےٚ نمبر چھُ سُہ کیٛاہ چھُ لیس دین 0 گوٚو اَتہِ گژھِ نہٕ یہِ پاتھ فالو کینٛہہ اَتہِ گژھِ یِہُے پاتھ وٕنکٮ۪س فالو وۄنۍ ییٚمہِ ساتہٕ یہِ پاتھ گوٚو فالو اَتھ تہِ چھُ پَنُن اَکھ ڈِزایٲرڈ آوُٹ پُٹ اَتھ کیٛاہ آوُٹ پُٹ چھُ مےٚ اَتنَس پرٛنٛٹ فالٕز پرٛنٛٹ نمبر ناٹ پازِٹِو پرٛنٛٹ نمبر نَگیٹِو ٹھیٖک چھا تَمہِ پَتہٕ چھِ پرٛوگرام ٹٔرمِنیٹ گژھان أکِس سِٹاپ پویِنٛٹَس پٮ۪ٹھ یعنی یَتَس چھُ پَتہٕ پرٛوگرام اٮ۪نٛڈ گژھان یَتَس پَتہٕ اٮ۪گزِکیوٗشَن رُکان چھِ گوٚو یہِ چھِ سِمپٕل اَکھ اوٚوَر وِو ایلگورِدمَن ہُنٛد ایلگورِدم کِتھ پٲٹھۍ چھِ أسۍ پرٛوگرامِنٛگ منٛز اِمپلِمٮ۪نٛٹ کَران یہِ چھِ تھوڑا بہت گۄڈنٮ۪تھ چھِ یہِ ہٮ۪کو أسۍ یہِ پین اینٛڈ پیپرَس پٮ۪ٹھ واریاہ اِمپلِمٮ۪نٛٹ کٔرِتھ مگر وِتھ پرٛٮ۪کٹِس چھُ یہِ پَتہٕ اِنسان ہٮ۪کان ذہنسٕے منٛز یِم ایلگورِدمٕز ڈٮ۪ولَپ کٔرِتھ حالانکہِ أسۍ چھِ آسان سولیوٗشَن ژھانٛڈان پرٛابلِمَن ہُنٛد مگر اَسہِ چھُنہٕ آسان سَمٕجھ تَران کینٛہہ ایٚکچُؤلی چھِ أسۍ ایلگورِدمٕے آسان ڈٮ۪ولَپ کَران ٹھیٖک چھا گوٚو وۄنۍ بَنو اَسہِ یہِ اَسہِ ٲس سورُے چھا کَرُن رِپیٖٹ ایلگورِدمُک پاٹ کَتہِ پٮ۪ٹھ کَرٕ بہٕ رِپیٖٹ وٕچھ سا یہِ پاٹ اوس بہٕ اوسُس یَتھ پاٹَس منٛز سَمجھو مےٚ أسۍ ہٮ۪کو ایلگورِدم اِن وٲڈٕس تہِ لیکھِتھ پرٛابلِم چھَنہٕ یِتھ پٲٹھۍ اَسہِ کَنَسٹرٛکشَنَس منٛز چھِنہ لیکھان اِن سِٹٮ۪پٕس وَٹ ویر دَ نٮ۪سَسٔری سِٹٮ۪پٕس یِم اَتھ کَنَسٹرٛکشَنَس منٛز اِنوالو ٲسۍ تِتھَے پٲٹھۍ چھِ أسۍ اَکھ ایلگورِدم ہٮ۪کان اِن وٲڈٕس تہِ اِن سِٹٮ۪پٕس تہِ لیکھِتھ مگر دوٚیِم طٔریٖقہٕ چھُ ایلگورِدمُک سُہ گوٚو یہِ بٕلاک ڈایگرام اَکھ بٕلاک ڈایگرامَس منٛز کیٛاہ چھِ أسۍ کَران یۄس اَسہِ اِنٹٮ۪نٛڈٕڈ پرٛابلِم آسہِ یۄس اَسہِ رُکایٲڈ پرٛابلِم آسہِ تَتھ منٛز چھِ أسۍ سونٛچان گۄڈنٮ۪تھ اَتھ پرٛابلِم ہُنٛد سولیوٗشَن ژھانٛڈنہٕ خٲطرٕ کٕم سِٹٮ۪پٕس چھِ اَتھ اِنوالو گژھان یَتَس ٲس مےٚ ہیٚرِ کَنٮ۪تھ اَکھ اٮ۪گزامپٕل نِمٕژ اَکھ سٮ۪کَنٛڈ بہٕ کَرٕ یہِ رَب یَتَس اَکھ سٮ۪کَنٛڈ مےٚ کیٛاہ پرٛابلِم ٲس یَتَس نِمٕژ پرٛابلِم یۄس ٲس مےٚ سۄ ٲس مےٚ سِمپٕلی اَکھ نمبر کَرُن چیک ویدر اے نمبر اِز پازِٹِو آر نَگیٹِو اَکھ نمبر چھا پازِٹِو کِنہٕ نَگیٹِو اَمیُک ایلگورِدم ییٚمہِ ساتہٕ مےٚ ڈٮ۪ولَپ کوٚر وٲڈسَن منٛز چھَنہٕ زیادٕ سَمجھاونٕچ ضوٚرَتھ کینٛہہ بٕلاک ڈایگرامٕے سَمجھاو بہٕ بٕلاک ڈایگرامَس منٛز چھِ اَسہِ پرٛزَنٹیشَن پرٛٮ۪تھ کُنہِ سِٹٮ۪پَس باے اِٹٕس سٕپیسفِک ڈایگرام یا باے اِٹٕس سٕپیسفِک فِگَر مطلب پرٛوگرام ییٚمہِ ساتہٕ سِٹاٹ کَرو یہِ چھِ أسۍ رِپرٛزَنٛٹ کَران باے این اووَل شیپ آر راوُنٛڈٕڈ فِگرِ سۭتۍ یَتھ کارنٲرٕس راوُنٛڈٕڈ اَتھ منٛز چھُنہٕ زیادٕ گژھُن کینٛہہ یہِ چھُ وِتھ حالانکہِ یہِ کٔرِوٕے نہٕ تُہۍ پَتہٕ یوٗز مگر مےٚ چھِ اَصلی سَمجھاوُن ایلگورِدم کِتھ پٲٹھۍ چھِ ڈٮ۪ولَپ گژھان اَتھ منٛز أسۍ چھِ آسان ایلگورِدمٕے ڈٮ۪ولَپ کَران مگر اَسہِ چھَنہٕ پاے آسان یِمَن چیٖزَن ہٕنٛز گۄڈنِکِس سِٹٮ۪پَس منٛز چھِ سِمپٕلی سِٹاٹ تہٕ یہِ لاسٹ سِٹٮ۪پَس پٮ۪ٹھ چھُ سِٹاپ یِم چھِ رِپرٛزَنٛٹ گژھان باے این اووَل شیپ اَتھ پٮ۪ٹھ تہِ چھِنہٕ زیادٕ فوکَس کَرُن کِہیٖنۍ دوٚیِم سِٹٮ۪پ چھُ آسان أکِس پرٛوگرامَس منٛز سُہ چھُ آسان یوٗزرَس نِش تِم ڈِزایٲرڈ اِن پُٹٕس رَٹٕنۍ فرض کَرو أسۍ زَن گژھو اے ٹی اٮ۪مَس پٮ۪ٹھ اے ٹی اٮ۪مَس پٮ۪ٹھ چھِ اَسہِ کینٛہہ کیش وِدڈرٛا کَرُن یوٗزرَس نِش کیٛاہ اِن پُٹ چھِ أسۍ رَٹان گۄڈٕ یہِ مِشیٖن کیٛاہ رَٹہِ اِن پُٹ یوٗزرَس نِش
کانٛہہ ہیٚکیٛاہ رِپلاے دِتھ اَتھ مطلب اے ٹی اٮ۪مٕچ یہِ اے ٹی اٮ۪م پٮ۪ٹھ مٔنی وِدڈرٛا کَرُن کٔرِو تُہۍ یَتھ بٕلاک ڈایگرامَس سۭتۍ رِپرٛزَنٛٹ اَسا أسۍ بَناوو گۄڈٕ اے ٹی اٮ۪مٕچ یۄس یہِ اے ٹی اٮ۪مٕچ یہِ چھُنہ اے ٹی اٮ۪مُک سُہ سورُے یُس تَتنَس أسۍ ؤرٕک چھِ کَران پرٛاسٮ۪س چھِ کَران سُہ کَرو أسۍ ییٚتی یَتھ پٮ۪ٹھ کَنوٲٹ بٕلاک ڈایگرامَس منٛز یہِ ہیٚکہِ ویری تہِ گٔژھِتھ اَتھ چھُنہٕ سۄ پرٛابلِم کینٛہہ مگر کَم اَز کَم آسہِ أتھۍ آس پاس گۄڈٕنٮ۪تھ چھِ أسۍ سِمپٕلی کَران پرٛوگرام سِٹاٹ گۄڈٕنٮ۪تھ چھُ سیوٚدُے سِٹاٹ دوٚیِم سِٹَپ کیٛاہ چھِ آسان تۄہہِ چھُو اے ٹی اٮ۪مُک یاد کٕم کٕم سِٹَپٕس چھِ اِنوالوٕڈ دوٚیِم سِٹَپ چھِ آسان پِن اٮ۪نٹَر کَرُن یا لینٛگویج ٹھیٖک چھا أسۍ مانو لینٛگویج ہُنٛد سِٹَپ ترٛاوو أسۍ أتی دوٚیِم سِٹَپ چھِ آسان پِن صحیح گوٚو اَتس کیٛاہ چھُ وۄنۍ یوٗزرَس نِش رَٹان یُس یہِ پِن چھُنہ رَٹان مِشیٖن یہِ کیٛاہ چھُ رَٹان اَتَس اِن پُٹ یہِ چھُ رَٹان اِن پُٹ یہِ اِن پُٹ چھِ أسۍ کَران رِپرٛزَنٹ وِتھ سَم پارلَلوگرام یَتھ چھِ أسۍ رَٹان اِن پُٹ ایروز ترٛاووس پَتہٕ اِن پُٹ پَتہٕ کیٛاہ چھِ یہِ وَنان اِن پُٹ پَتہٕ تہِ چھِ یہِ کینٛہہ اوپشَنٕز دِوان وِدڈرٛا چھِ یا کَرُن کیش چیک چھِ یا کَرُن چینٛج یِم چھِ یا چینٛج پِن چھِ یا کَرُن گوٚو تِم تہِ چھِ اَصلی اِن پُٹسٕے منٛز اِنوالوٕڈ ٹھیٖک چھُنہ تِم سِٹٮ۪پٕس تہِ کیٛاہ چھِ اِن پُٹَس منٛز اِنوالوٕڈ اَمہِ پَتہٕ چھِ یہِ بیٚیہِ اِن پُٹٕس تہِ رَٹان کَنٹِنیوٗسلی چھِ یہِ اَکھ زٕ اِن پُٹٕس روزان یا ہٮ۪کون أسۍ یہِ اِن پُٹَن ہُنٛد سٮ۪کشَن اگر چھُ یہِ ہٮ۪کون أسۍ تھوڑا لٮ۪نٛگتھی پہنَتھ بَنٲوِتھ تِکیٛازِ یہِ چھُنہ کَنٹِنیوٗسلی اِن پُٹٕس روزان رَٹان اِن پُٹٕس اَتس ہٮ۪کو أسۍ لیکھِتھ اِن پُٹَس منٛز رَٹہِ یہِ پِن بیٚیہِ دی یہِ اَکھ وۄنۍ زَن تہٕ ؤنِو تُہۍ لینٛگویج سِلٮ۪کٹ کَرُن لینٛگویج سِلٮ۪کٹ کَرُن چھا اِن پُٹَس منٛز مُجرا کِنہٕ سُہ چھُ ہُہ سِٹٮ۪پ یَتَس کینٛہہ ڈِسایڈ چھُ گژھان مگر ییٚمہِ ساتہٕ أسۍ لینٛگویج چھِنہ سِلٮ۪کٹ کَران تُہۍ ؤنِو ذہنَس منٛز ایٖدھر أسۍ کَرو چوٗز اِنٛگلِش اور اُردو یا ہِندی چاہے ژٕ اِنٛگلِش کَر تہٕ چوٗز چاہے ژٕ ہِندی کَر تہٕ چوٗز یا اُردو کَر تہٕ چوٗز یِمو پَتہٕ یِم سِٹَپٕس چھِ اَمہِ لینٛگویج چوٗزِنٛگ پَتہٕ یِم سِٹَپ چھِ تِم چھِنہ سیم سِٹَپ ما گٔے چینٛج تِم چھِنہ سیم وۄنۍ چھِ خٲلی اَتَس لینٛگویج یہِ چھِ یوٗزَر فرٛٮ۪نٛڈلی بَناونہٕ خٲطرٕ لینٛگویج ہٕنٛز اوپشَن دِوان گوٚو یہِ تہِ ہٮ۪کو اَتھ منٛز اِنکٕلیوٗڈ کٔرِتھ اِن پُٹ چھُ اَتھ منٛز چھُ یہِ یا اَتھ أتی رَٹہِ یہِ أمِس نِش ہُم اوپشَنٕز فرض کَرو وِدڈرٛا چھِ یا کَرُن یا بیلَنٕس چیک چھِ یا کَرُن پَتہٕ یُس یہِ اوپشَن سِلٮ۪کٹ کَرِ تَمے حِسابَن پَکہِ یہِ برونٛٹھ برونٛٹھ نہ وِدڈرٛا تہٕ بیلَنٕس چیک یِم چھِ زٕ اوپشَنٕز یِم چھِ ڈِسایڈِنٛگ اَتنَس ٹھیٖک چھُنہ تِکیٛازِ اگر یہِ وِدڈرٛا سٮ۪کشَنَس منٛز گوٚو اگر یہِ پونٛسہٕ کَڑنہٕ کِس سٮ۪کشَنَس منٛز گوٚو تَمہِ پَتہٕ آسہِ بدل اِنٹَرفیس تَمہِ پَتہٕ آسَن بدل اوپشَنٕز صحیح چھا اگر یہِ یَتھ منٛز گوٚو بیلَنٕس چیکَس منٛز اگر أمۍ بیلَنٕس چیک کوٚر سِلٮ۪کٹ تَمہِ پَتہٕ آسَن تیٚلہِ بدل اوپشَنٕز ڈِفرَنٛٹ اوپشَنٕز آسَن نہ یِمَن دۄن پٮ۪ٹھ گوٚو یہِ ہٮ۪کو نہٕ أسۍ اِن پُٹَس منٛز ہُمہِ آیہِ یہِ چھُ اَسہِ ڈِسایڈِنٛگ ہُہ تہِ رَٹُن لینٛگویج اَمہِ پَتہٕ یِمو أسۍ بیٚکِس اوپشَنَس پٮ۪ٹھ اَکھ رومبَس کَرَن بہٕ ییٚتنَس سِلٮ۪کٹ وۄنۍ گژھِ آسٕنۍ یَتھ منٛز رومبَس چھِ اَکھ رومبَس یَتَس یِمو أسۍ وۄنۍ اِنسٲٹ ٹٮ۪کسٹ بۄکٕس یَتَس وَنو أسۍ وۄنۍ زٕ اوپشَن دِمو أسۍ أمِس وِدڈرٛا اور بیلَنٕس چیک فِلحال تھاوو أسۍ یِمَے أسۍ پَکو نہٕ باقٕیَن یِمَن پٮ۪ٹھ باقٕیَن اوپشَنزَن پٮ۪ٹھ یِمو نہٕ أسۍ کینٛہہ تِکیٛازِ یہِ بَنہِ ڈایگرام بٔڑ واریاہ اِسلیے کَرٕ بہٕ یہِ گۄڈَے لۄکٕٹ پِن لینٛگویج گوٚو اِن پُٹَس منٛز تَمہِ پَتہٕ آو ڈیسِجَن میکِنٛگ یہِ وِدڈرٛا اینٛڈ بیلَنٕس چیک چھُنہ اَتَس چھُنہ تھوڑا ڈیسِجَن میکِنٛگ گژھان
اگر وِدڈرٛاہَس پٮ۪ٹھ گوٚو یہِ تیٚلہِ گژھِ اَکھ پاتھ فالو. اگر یہِ بیلَنسَس پٮ۪ٹھ گوٚو تیٚلہِ گژھِ بیٛاکھ پاتھ فالو. گۄڈٕنٮ۪تھ گوٚو سٹاٹ ٹُو اِنپُٹ, تَمہِ پَتہٕ گوٚو اِنپُٹ ٹُو ڈِسِجَن میکِنٛگ پویِنٛٹ. اَمہِ پَتہٕ چھُ یَتَس چھِ نیران زٕ پاتھ, ایٖدَر وِدڈرٛا آر یا بیٛاکھ پاتھ کۄس چھُ یَتَس بیلَنس چیک. أسۍ پَکو نہٕ بیلَنس چیکَس کُن کینٛہہ, أسۍ پَکو وِدڈرٛاہَس کُن. بیلَنس چیک چھِ اَکھ پاتھ, ہۄ چھِ بیٛاکھ. أسۍ پَکو بیلَنس چیکَس کُن. بیلَنس چیکَس پٮ۪ٹھ اگر أسۍ یِمو, بیلَنس چیکَس منٛز کیٛاہ چھِ یِوان پَتہٕ اٮ۪نٹَر یور ژےٚ کوتاہ چھِ کَڑُن, تَتھ چھِنہ سُہ آپشَن دِوان. گوٚو اَتَس چھِ یہِ بیٚیہِ رَٹان کیٛاہ اِنپُٹٕے, ٹھیٖک چھا. گوٚو کوڈَس منٛز چھِ اَتَس بیٛاکھ کوڈ پَتہٕ أمۍ کیٛاہ کوٚرمُت پرٛوگرامَس منٛز چھِ أتی بیٛاکھ ایلگورِدم یہِ چَلان. تِکیٛازِ اَتھ چھِنہ یہِ بیٚیہِ اِنپُٹ رَٹان ژےٚ کوتاہ چھِ یہِ کَرُن وِدڈرٛا کَرُن, ٹھیٖک چھا. گوٚو سُہ ہٮ۪کو أسۍ اِنپُٹَس منٛز مینشَن کٔرِتھ ییٚتنَس أمِس کوتاہ چھِ کَڑُن. کیش نیٖڈِڈ کوتاہ چھِ ضوٚرَتھ, فرض کَرو یہِ لیوٚکھ مےٚ اَتنَس. وِدڈرٛا پَتہٕ ییٚمہِ ساتہٕ کیش تہِ روٚٹُن, اَتَس چھُ پَتہٕ بیٛاکھ اَکھ آپشَن یِوان وٮ۪دَر رِسٮ۪پٹ چھُ یا رَٹُن کِنہٕ نہ. گوٚو اَتھ چھِنہ بیٚیہِ یِوان ڈِسایڈِنٛگٕے, ڈِسایڈِنٛگ پویِنٛٹ چھِ اَتَس بیٚیہِ گژھان رِپیٖٹ, ایٖدَر رِسٮ۪پٹ نیٖڈِڈ اور ناٹ. رِسٮ۪پٹ چھا ضوٚرَتھ کِنہٕ نہ. یَتَس اگر نو کَرِ اِنسان سِلٮ۪کٹ تَتھ منٛز کیٛاہ یی, تیٚلہِ گژھِ اَکھ پاتھ فالو. تیٚلہِ نیرَن تیٚلہِ گژھِ مٔنی وِدڈرٛا تہٕ گژھِ ہُہ یُس پرٛاسٮ۪س آسہِ سُہ گژھِ اٮ۪باوُٹ تٔتی, سُہ مۄکلہِ تٔتی, ٹھیٖک چھا. گوٚو یَتھ تہِ نیرَن اَسہِ زٕ پاتھ. مےٚ کوٚر خٲلی وِدڈرٛاوٕے یوت یَتَس کَنسِڈَر ہاں. یَتھ نیرَن اَسہِ زٕ پاتھ. اَکھ نیرِ اَتھ فِلحال کَرٕ بہٕ یِم ڈرٛا گۄڈٕ ایرو زٕ. بیٛاکھ نیرِ یِم زٕ پاتھ, ٹھیٖک چھا. اَتھ منٛز کیٛاہ کیٛاہ یی اَسہِ پَتہٕ, اَکھ پاتھ چھُ نو, بیٛاکھ پاتھ چھُ اگر مےٚ نووَس پٮ۪ٹھ کوٚر سِلٮ۪کٹ, اگر مےٚ رِسٮ۪پٹَس نِش رِسٮ۪پٹ وٮ۪دَر رِسٮ۪پٹ نیٖڈِڈ آر ناٹ تَتَس اگر مےٚ نو کوٚر سِلٮ۪کٹ, تَتہِ کیٛاہ چھِ پَتہٕ یِوان, تَتہِ سِمپلی مٔنی گژھان وِدڈرٛا تہٕ ہُہ چھُ گژھان تھینک یوٗ فار یوٗزِنٛگ دِس ATM, ٹھیٖک چھا. تَمہِ پَتہٕ چھِ تھینک یوٗ میسیج گژھان ڈِسپٕلے. مگر یہِ تھینک یوٗ میسیج تہِ چھِ آوُٹ پُٹ اَکھ, یِتھ پٲٹھۍ اِنپُٹ أسۍ پیرلوگرامَس منٛز پرٛزَنٛٹ چھِ کَران, یِتھَے پٲٹھۍ چھِ یہِ تھینک یوٗ میسیج تہِ أکِس پیرلوگرامَس منٛز پرٛزَنٛٹ کَرٕنۍ ایلگورِدمہٕ بَناونہٕ اعتبار. اَمہِ پَتہٕ چھِ تھینک یوٗ میسیج گژھان. وۄنۍ یہِ چھُ یہِ کُس ہِش پاتھ چھِ مگر یہِ چھِ نو واجِنۍ پاتھ, یعنی ییٚمہِ ساتہٕ رِسٮ۪پٹ چیکَس پٮ۪ٹھ مےٚ نو کوٚر. اگر بہٕ أتھۍ رِسٮ۪پٹ چیکَس پٮ۪ٹھ یَس کَرٕ ہا تَتنَس تہِ چھُ اَسہِ آوُٹ پُٹ, تَتہِ چھُ اَسہِ پرٛنٛٹ آوُٹ پُٹ اَکھ نیران, ٹھیٖک چھا. زٕ آوُٹ پُٹ چھِ تَتنَس نیران, اَکھ چھِ نیران پرٛنٛٹ آوُٹ پُٹ, بیٚیہِ چھِ نیران تھینک یوٗ میسیج تہِ. ڈِسپٕلییَس پٮ۪ٹھ چھِ یِوان تھینک یوٗ میسیج, بیٚیہِ چھِ یِوان پرٛنٛٹ آوُٹ پُٹ. یوٗتاہ سِمپٕل تہِ چھُنہٕ یہِ کینٛہہ, مگر بہٕ چھُس تُہٕنٛدِ خٲطرٕ وَنان اَکھ ایلگورِدم کِتھ پٲٹھۍ چھِ آن این ایوریج ؤرٕک کَران. تھینک یوٗ. بیٚیہِ چھِ بیٚکِس ڈِسپٕلییَس پٮ۪ٹھ اَکھ بیٛاکھ میسیج اَسہِ یِوان, مان سۄ پرٛنٛٹ آپشَن, یعنی اَسہِ چھُ نیران رِسٮ۪پٹ پرٛنٛٹ, ٹھیٖک چھا. سٹاٹ پَتہٕ رٔٹِنۍ کینٛہہ اِنپُٹٕس, اِنپُٹَس پَتہٕ چھُ یہِ اَسہِ آپشَن دِوان. مےٚ کَرِ زٕے کَنسِڈَر یَتَس, ایٖدَر وِدڈرٛا آر بیلَنس چیک. بیلَنس چیکَس چھِ الگ پاتھ, تَتھ منٛز تہِ چھُ سُہ اَسہِ
بیلَنس چیکَس منٛز تہِ چھُنہٕ سِمپٕلی تیوٗت کینٛہہ. بیلَنس چیکَس منٛز چھےٚ دوٚیمہِ لَٹہِ منٛگان یہِ پِن. تُہۍ ما اَصٕل مانو یہِ چھُ بیٚیہِ ییٚتنَس پِن رَٹان. ٹھیٖک چھا گوٚو مگر سُہ چھُ اَسہِ ہیٚرِ کَنۍ اِنپُٹَس منٛز اِنکٕلوٗڈ کوٚرمُت. گوٚو بیلَنس چیکَس نِش تہِ ہاوِ یہِ اَسہِ اَکھ آوُٹ پُٹ. ٹھیٖک چھا بیلَنس چیکَس نِش تہِ چھُ اَسہِ اَکھ آوُٹ پُٹ یہِ ہاوان یُس زَن تہٕ مطلب یہِ چھُ وَنان اَتنَس بیلَنس کوتاہ چھُے. اَمہِ بیلَنس چیک پَتہٕ بیٚیہِ چھِ ہاوان تھینک یوٗ میسیج تہِ. ییٚمہِ ساتہٕ پَتہٕ کینسَل کَرو اَتھ چھِ یہِ ہاوان بیٛاکھ اَکھ آوُٹ پُٹ تھینک یوٗ فار یوٗزِنٛگ دِس ATM یا ایٚکٕسٹرا کیٛاہ تہِ آسہِ کَمہِ آیہِ آسہِ سُہ جَنریٹِڈ. تُہۍ وٕچھِو کٔژ آوُٹ پُٹ آیہِ 1 2 3 آیہِ نہ یِم 3 آوُٹ پُٹ. یِمو پَتہٕ چھِ پرٛاسٮ۪س اٮ۪باٹ گژھان یعنی یُس أسۍ مٔنی وِدڈرٛایِنٛگ یا بیلَنس چیکِنٛگ ہُنٛد پرٛاسٮ۪س اوس سُہ چھُ گژھان أتی فِنِش. تَمہِ پَتہٕ چھِ یِوان سٹاپَس پٮ۪ٹھ. یہِ بَنیو اَکھ پٔرفیکٹ تہِ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ. اِنٹٔرنٔلی آسہِ اَتھ اَمہِ کھۄتہٕ تھوڑا ڈیٖپ پرٛاسٮ۪س اِنوالوٕڈ مٔنی وِدڈرٛایِنٛگ منٛز. مگر بہٕ چھُس وَنان آن این ایوریج چھُ اَکھ یہِ پرٛوسیٖجَر فالو گژھان اَسہِ کَتھ منٛز مٔنی وِدڈرٛا کَرنَس منٛز. گوٚو یہِ بَنیو اَمیُک ایلگورِدم اَکھ رَف ایلگورِدم ہٮ۪کہٕ بہٕ ؤنِتھ ATM یُک. یَتھ چھُ پَتہٕ سٹاپ پویِنٹ. ٹھیٖک چھا گوٚو یِتھ پٲٹھۍ چھِ اَسہِ نِش ایلگورِدمٕز ؤرٕک کَران. گۄڈنٮ۪تھ سٹاٹِنٛگ آسان پَتہٕ چھِ کینٛہہ میشیٖن کُنہِ تہِ قٕسمٕچ ٲسۍتَن سۄ چھِ اَسہِ نِش کینٛہہ اِنپُٹٕس رٔسیٖو کَران یِم تٔمِس پرٛاسٮ۪سَس منٛز ضوٚرَتھ آسان تِم اِنپُٹو پَتہٕ ییٚمہِ حِسابہٕ اَسہِ میشیٖن یوٗز آسہِ کَرٕنۍ تَمہِ حِسابٕچ آپشَن چھِ أسۍ ایویلیبٕل کَران یہِ یوٗز کَران. وۄنۍ کُس چیٖز چھُ یہِ ڈِسایڈ کَران یہِ چھا ڈِسایڈِنٛگ پویِنٛٹ کِنہٕ نہ. اگر آپشَنٕز الگ گٔے نہ جَنریٹ تیٚلہِ چھُ سُہ ڈِسایڈِنٛگ پویِنٛٹ آسان. مِثال اگر مےٚ وَنیو لنٛگویجُک أکِس جایہِ چھِ وَنان مےٚ چھِ لنٛگویج کٔرِو سِلٮ۪کٹ مگر ایٖدھر ژٕ کشمیٖری تھاو تہٕ اُردو تھاو تہٕ یا اِنٛگلِش تھاو تہٕ آپشَنٕز گژھن نہٕ تَمہِ سۭتۍ چینٛج تَمہِ برٛونٛہمہِ آپشَنٕز کِہیٖنۍ. گوٚو لنٛگویج چھَنہٕ تَتنَس سۄ ڈِسایڈِنٛگ پویِنٛٹ آسان کِہیٖنۍ. ییٚمہِ ساتہٕ وۄنۍ یَتھ سِکریٖنَس پٮ۪ٹھ یِوان چھِ وِدڈرٛا آر بیلَنس چیک اَتنَس چھِ دۄیہِ قٕسمٕچ آپشَنٕز یِوان. اَکھ گوٚو وِدڈرٛاہَس خٲطرٕ چھِ الگ سٮ۪کشَن یِوان یہِ چھُ بیلَنسُک سٮ۪کشَن یِہُہ. رِپیٖٹ کٔمۍ وَنیو تٔمِس آوا سَمٕجھ آسان مہدیٖیَن وَنیو. مہدی ٹھیٖک چھا یہِ کٔمۍ وَنیو تیٚلہِ کٔفیٖل شاید اچھا شاکِرَن وَنیو صحیح. وِدڈرٛا گوٚو ییٚتنَس چھِ اَکھ ڈٮ۪سِجَن میکِنٛگ پویِنٛٹ یِوان اَسہِ ATM یوٗز کَرنَس منٛز. سُہ گوٚو کُس ژےٚ چھا وِدڈرٛا کَرُن کِنہٕ بیلَنس چھُے چیک کَرُن. اگر بہٕ بیلَنسَس کُن گژھٕ تیٚلہِ تہِ ہایہِ تَتہِ کینٛہہ بیٚیہِ پِن کَر سا بیٚیہِ اٮ۪نٹرٛی یا کینٛہہ مگر لاسٹَس ہایہِ اَکھ آوُٹ پُٹ میسیج اَکھ ہایہِ بیلَنس بیٚیہِ ہایہِ تھینک یوٗ میسیج. اگر بہٕ وِدڈرٛاہَس کُن گژھٕ وِدڈرٛاہَس منٛز چھِ یہِ وَنان اَتَس بیٚیہِ وَنان اِنپُٹٕس کوتاہ چھِ کیش ضوٚرَتھ. تَمہِ پَتہٕ چھِ یہِ وَنان رِسٮ۪پٹَس نِش چھُ بیٚیہِ یِوان اَسہِ ڈِسایڈِنٛگ پویِنٛٹ ایٖدھر رِسٮ۪پٹ چھا پرٛنٛٹ کَڑُن کِنہٕ نہ. اگر بہٕ نو کَرٕ تیٚلہِ کَرِ ڈایریکٹ یہِ کیٛاہ تھینک یوٗ میسیج اینٛڈ سٹاپ. اگر بہٕ یَس کَرٕ رِسٮ۪پٹ نیٖڈٕڈ اَکھ ہایہِ ڈِسپٕلے یَس پٮ۪ٹھ تھینک یوٗ میسیج ATM بیٚیہِ ہایہِ کیٛاہ بیٚیہِ کَرِ سون رِسٮ۪پٹ تہِ پرٛنٛٹ. گوٚو یِتھ پٲٹھۍ چھِ اَکھ ایوریج ایلگورِدم کیٛاہ فنٛگشَن کَران. ٹھیٖک چھا یوٚتام
وۄنۍ چھِ یِہوٚے ایلگورِدم أسۍ پَتہٕ کَنوٲٹ کَران بٕلاک ڈایگرام کَنوٲٹ کَران کَتھ منٛز کوڈَس منٛز. مِثال کے طور پر یَتَس یُس یہِ بٕلاک ڈایگرام چھِ یہِ چھِ مےٚ اَمہِ پَتہٕ کوڈَس منٛز ییٚکیٛاہ کَنوٲٹ کٔرمٕژ بٕلاک ڈایگرام ٹُو کوڈ. یہِ چھِ سِمپٕل اَکھ پایتھن کوڈ لیکھِتھ ییٚتنَس. مےٚ کیٛاہ چھُ ووٚنمُت یُس اَسہِ اَتہِ اٮ۪گزامپٕل ٲس نہ یوٗز کٔرمٕژ اَسہِ اوس وَنُن وٮ۪در اے نمبر اِز پازِٹِو آر ناٹ. اَکھ نمبر چھا پازِٹِو کِنہٕ نہ. گوٚو یہِ ییٚمہِ ساتہٕ بہٕ یہِ سِٹاپ کَرٕ نہ گۄڈنیُک سِٹٮ۪پ کیٛاہ آسہِ گۄڈنیُک سِٹٮ۪پ آسہِ ژٕ رَٹ سا اِن پُٹ یوٗزرَس نِش. گوٚو بہٕ چھُس سُہ اِن پُٹ کَران کَتھ منٛز سٹور ڈِجِٹ ویریبلَس منٛز. ییٚمہِ ساتہٕ مےٚ یہِ اِن پُٹ روٚٹ بہٕ کیٛاہ اِن پُٹ چھُس رَٹان اٮ۪نٹَر یور ڈِجِٹ کَر اٮ۪نٹَر. سُہ چھُسَن بہٕ اِن پُٹ رَٹان مگر سٹور چھُسَن کَران کَتھ منٛز اِنٹَس منٛز اِنٹِگرَلَس منٛز تِکیٛازِ یہِ چھِ سٹرٛنٛگ بَنان ییٚتنَس مےٚ چھِ یہِ سٹور کَرُن کَتھ منٛز اِنٹِگرَل. یہِ آسہِ سٹرٛنٛگَن منٛز پوٚر. پَتہٕ چھُس بہٕ دوٚیمِس سٹٮ۪پَس منٛز أمِس وَنان یُس سا گۄڈنٮ۪تھ گوٚو کوڈ سٹاٹ دوٚیِم اوس اِن پُٹ سٹٮ۪پ. ترٛیٚیِم یُس وۄنۍ یہِ سٹٮ۪پ چھُ یہِ چھُ ییٚتنَس ڈِسایڈِنٛگ پویِنٛٹ. ٹھیٖک چھا ییٚتَس گژھِ وۄنۍ کَنڈِشَن چَک. تام چھُ وٕنکٮ۪س پَکان. گوٚو یَتھ پویِنٛٹَس پٮ۪ٹھ گژھِ وۄنۍ کَنڈِشَن چَک. اَتَس کیٛاہ کَنڈِشَن گژھِ چَک اگر ڈِجِٹ گرٛیٹَر دین 0 اوس تیٚلہِ ہسا چھُے پازِٹِو. تیٚلہِ کیٛاہ کٔرۍ زِ پرٛنٛٹ ژٕ پرٛنٛٹ رِزَلٹ کٔرۍ زِ ڈِجِٹ اٮ۪نٹٲرڈ اِز پازِٹِو. ایلٕس وۄنۍ اگر نہٕ یہِ کَنڈِشَن ٹرٛوٗ درٛایہِ کِہیٖنۍ نہٕ اگر نہٕ یہِ کَنڈِشَن یُس یِم ڈِجِٹ ژےٚ اٮ۪نٹَر کوٚرُے اگر سُہ گرٛیٹَر دین 0 اوسُے نہٕ کِہیٖنۍ. ٹھیٖک چھا ایلسُک مطلب ایلسَس منٛز چھَنہٕ اَسہِ پَتہٕ کَنڈِشَن اَتنَس سٕپیسِفاے کَرٕنۍ کینٛہہ اَسہِ چھُنہٕ کیٹَگورِکٔلی أمِس وَنُن وۄنۍ کینٛہہ تِکیٛازِ یہِ چھُ اَنڈَرسٹوٗڈ. اگر ڈِجِٹ گرٛیٹَر دین 0 اوس تیٚلہِ چھُ پازِٹِو وۄنۍ اگر نہٕ اوس تیٚلہِ چھُ نَگیٹِو. ایلٕس پرٛنٛٹ ڈِجِٹ اٮ۪نٹٲرڈ اِز نَگیٹِو. گوٚو یُس یہِ بٕلاک ڈایگرام ییٚتنَس ٲس یہِ کٔر مےٚ کَنوٲٹ کَتھ منٛز وۄنۍ کوڈَس منٛز. ٹھیٖک چھا گوٚو گۄڈنٮ۪تھ چھِ اَسہِ نِش اَکھ پرٛابلِم آسان یہِ پرٛابلِم چھِ أسۍ کَنوٲٹ کَران أکِس ڈایگرامَس منٛز. وۄنۍ چھِ کُنہِ ساتہٕ أسۍ پٮ۪ن اینٛڈ پیپَر یوٗز کَران کُنہِ ساتہٕ چھِ یوٗتھ ہولڈ آسان أسۍ چھِ اِن اَوَر ماینٛڈسٕے یہِ ایلگورِدم ہٮ۪کان جَنریٹ کٔرِتھ. پَتہٕ چھِ یہِ ڈایگرام أسۍ کَنوٲٹ کَران کَتھ منٛز أکِس کوڈَس منٛز. تَمہِ پَتہٕ یِمو کَنڈِشنَن پٮ۪ٹھ. کَنڈِشنَن منٛز اگر وٕچھو اگر أسۍ وَنو نہ میتھَمیٹِکسَس منٛز تہِ چھِ أسۍ کُنہِ ساتہٕ وَنان یِم چیٖز یہِ نمبر یہِ ایٚکٕس چھُ ہُتھ بَرابَر یا یہِ سایِڈ چھِ یَتھ بَرابَر. ٹھیٖک چھا یِم چیٖز چھِ أسۍ یَتھ منٛز تہِ چیک کَران. ایٖکوَلٹی خٲطرٕ چھِ أسۍ ڈبل ایٖکوَل ٹُو ساین یوٗز کَران. یعنی ییٚمہِ ساتہٕ مےٚ کَنڈِشَن چیک آسہِ کَرٕنۍ ایٖدھر اے چھا بی یَس بَرابَر یا کینٛہہ تَمہِ ساتہٕ چھُس بہٕ ڈبل ایٖکوَلٹی ہُنٛد ساین یوٗز کَران. ٹھیٖک چھا سِنگل ایٖکوَلٹی ہُنٛد ساین کیٛازِ چھُس نہٕ یوٗز کَران تِکیٛازِ یُس سِنگل ایٖکوَل ٹُو ساین چھُنہ سُہ چھُ یوٗز گژھان ویلیوٗ اٮ۪ساین کَرنہٕ خٲطرٕ. مِثال کے طور پر بہٕ زَن لیکھٕ ایٚکٕس ایٖکوَل ٹُو 3 ایٚکٕس ایٖکوَل ٹُو 3 اگر مےٚ لیوٚکھ نہ گوٚو ییٚتنَس چھُس بہٕ وَنان یَتھ ایٚکسَس ہَسا چھِ یہِ ویلیوٗ کیٛاہ 3 یا اگر بہٕ وَنہٕ نہ اَکھ سِٹرِنٛگ ایس ہَسا چھِ اَتھ منٛز کوٚر مےٚ سٹور اَکھ سِٹرِنٛگ سۄ سِٹرِنٛگ چھےٚ ٹرٛاے TRY. گوٚو مےٚ کٔر ییٚتنَس سِٹرِنٛگ اَکھ سٹور. گوٚو ییٚمہِ ساتہٕ ویلیوٗ اٮ۪ساینِنٛگ آسہِ نہ کَرٕنۍ ییٚمہِ ساتہٕ کُنہِ چیٖزَس ویلیوٗ آسہِ نہ دیُن ییٚمہِ ساتہٕ کُنہِ ویریبلَس منٛز کانٛہہ چیٖز سٹور آسہِ نہ کَرُن تَمہِ خٲطرٕ چھِ أسۍ سِنگل ایٖکوَل ٹُو ساین یوٗز کَران. مگر ییٚمہِ ساتہٕ اَسہِ چیک آسہِ کَرُن ویدر اے اِز ایٖکوَل ٹُو بی. ٹھیٖک چھا ییٚمہِ ساتہٕ اَسہِ چیک آسہِ کَرُن دۄن چیٖزَن درمیان یِم چھا اَکھ أکِس بَرابَر تَمہِ ساتہٕ چھِ أسۍ ڈبل ایٖکوَلٹی ہُنٛد ساین یوٗز کَران ییٚتنَس. گوٚو سِنگل ایٖکوَل ٹُو ساین چھُ ویلیوٗ اٮ۪ساینِنٛگ خٲطرٕ یوٗز گژھان. ڈبل ایٖکوَل ٹُو ساین چھُ گژھان کَنڈِشنَل چیک خٲطرٕ یوٗز ایٖدھر مطلب ییٚتَس زَن چھِ لیکھِتھ اے ایٖکوَل ٹُو بی. گوٚو یہِ کیٛاہ اَمیُک مطلب کیٛاہ گوٚو یہِ کَرِ چیک اے چھا بی یَس بَرابَر کِنہٕ نہ. ناٹ ایٖکوَل ٹُو خٲطرٕ چھُ أسۍ یوٗز کَران اے یِم گژھن نہٕ وٕنی کوڈَس منٛز اِستعمال کینٛہہ تہِ کَنفیوٗجَن آسہِ سُہ گژھِ تٔتی کٕلیَر. ناٹ ایٖکوَلَس خٲطرٕ چھِ أسۍ یوٗز کَران اے ایٚکٕسکٕلیمیٹری مارٕک ایٖکوَل ٹُو بی. لیس دین خٲطرٕ چھِ أسۍ سِمپلی اے لیس دین بی یہِ چھُ میتھامیٹِکٔلی یِتھ پٲٹھۍ تِتھَے پٲٹھۍ. لیس دین آر ایٖکوَل ٹُو خٲطرٕ چھُ اے لیس دین آر ایٖکوَل ٹُو اگر یہِ میتھَس منٛز وٕچھو تَتہِ کیٛاہ چھِ أسۍ وَنان اے لیس دین ایٖکوَل ٹُو خٲطرٕ چھِ أسۍ أتی بۄن کَنۍ ترٛاوان اَکھ لاین پَتہٕ بی. مگر ییٚتہِ چھُنہٕ وۄنۍ ما چھِ ییٚتَس
سُہ وے أسۍ ترٛاوو ییٚتھۍ اِکوَلٹی یَتھ لیس دینَس بۄن کَنٮ۪تھ اِکوَلٹی ہُنٛد ساین تیٚلہِ کیٛاہ چھِ أسۍ کَران أسۍ چھِ اَتنَس سِمپلی اے لیس دین آر اِکوَل ٹُو بی یِتھ پٲٹھۍ اَتنَس لیکھان گرٛیٹَر دین چھُ سِمپلی اے گرٛیٹَر دین بی گرٛیٹَر دین آر اِکوَل ٹُو کِتھ پٲٹھۍ آسہِ اے گرٛیٹَر دین آر اِکوَل ٹُو بی گوٚو ییٚمہِ ساتہٕ أسۍ یِم کَنڈِشَنٕز چیک آسان نہ کَرٕنۍ تَمہِ ساتہٕ چھِ أمِس یَتھ فارمیٹَس منٛز یِمہٕ کیٛاہ چھِ اَتھ وَنان کَنڈِشنٕز ہٮ۪کان لیکھِتھ یِم زَن تہٕ لاجِکَل کَنڈِشَنٕز چھِ تِم چھِ أسۍ یَتھ فارمیٹَس منٛز ہٮ۪کان لیکھِتھ اَسہِ چھُ ٹایٹٕل روٗدمُت أتی پرٛانہِ سٕلایڈِ ہُنٛد وۄنۍ یِمو اِفَس پٮ۪ٹھ اِف سٹیٹمٮ۪نٛٹَس پٮ۪ٹھ اِفُک مطلب گوٚو سِمپٕلی اگر أسۍ پنٛنہِ زبانہِ منٛز وَنو اِفُک مطلب کیٛاہ گوٚو اگر ٹھیٖک چھا این اِف سٹیٹمٮ۪نٛٹ ایٚگزِکیوٗٹٕس اَ بٕلاک آف کوڈ آنلی اِف دَ سپیسِفایڈ کَنڈِشَن اِز مٮ۪ٹ تَمہِ ساتہٕ چھُ سُہ بٕلاک آف کوڈ گژھان ایٚگزِکیوٗٹ تَمہِ ساتہٕ چھُ سُہ بٕلاک آف کوڈ یِوان مُجراہ اگر ہیٚرِ کَنہِ سۄ کَنڈِشَن سیٹِسفاے ٲس گژھان ٹھیٖک چھا مطلب ییٚتنَس چھِ مےٚ اَکھ اٮ۪گزامپٕل دِژمٕژ کَنڈِشَن اِز ٹرٛوٗ اِفَس منٛز اگر کانٛہہ کَنڈِشَن ٲس نہ لیکھِتھ اگر سۄ کَنڈِشَن ٹرٛوٗ ٲس تیٚلہِ یُس اِفَس اَندَر پَتہٕ کوڈ چھُنہ لیکھِتھ مطلب اگر کَنڈِشَن ٹرٛوٗ ٲس تیٚلہِ یُس اِفَس أنٛدرٕ پَتہٕ کوڈ چھُ لیکھِتھ تیٚلہِ گژھِ سُہ کوڈ ایٚگزِکیوٗٹ اگر کَنڈِشَن فالٕز ٲس تیٚلہِ گژھِ نہٕ یہِ اِفُک کوڈ ایٚگزِکیوٗٹ کِہیٖنۍ بلکہِ یُس اِف نٮ۪بَر کوڈ آسہِ سُہ پاٹ گژھِ ایٚگزِکیوٗٹ اِگزامپٕلَس پٮ۪ٹھ یِمو أسۍ ییٚتی گۄڈٕنٮ۪تھ اِف سَمجھَن خٲطرٕ بہٕ کَرٕ اوپُن ریپلِٹ ٹھیٖک چھا سِکریٖن چھا یِوان وٕنکٮ۪س ریپلِٹٕچ آز چھُ کلاس منٛز کَمٕے مگر یہِ اوس واریاہ اِمپاٹَنٛٹ کلاس حُسین مہدی چھُ دۄیہِ لَٹہِ بیٚیہِ چھُ اراوُنٛڈ 9 پیٖپٕل وٕچھو اِف اگر مےٚ یوٗز آسہِ نہ کَرُن بہٕ لیکھٕ سِمپلی اے ایٖکوَل ٹُو گۄڈٕنٮ۪تھ دِمو ویلیوٗ أتی اے ایٖکوَل ٹُو 3 بی ایٖکوَل ٹُو 5 اے تہٕ بی کٔرۍ مےٚ 2 ویلیوٗ اَتنَس اِنِشَلایز 2 ویلیوٗ تُلۍ مےٚ یہِ 2 ویریبٕل تُلۍ مےٚ یِمَن مےٚ ویلیوٗ 3 اینٛڈ 5 دیُت اَمہِ پَتہٕ چھُس بہٕ وَنان اِف اگر اے گرٛیٹَر دین بی چھی ٹھیٖک چھا اِف اے گرٛیٹَر دین بی تیٚلہِ کیٛاہ کَرَکھ ژٕ آٹو ییٚمہِ سۭتۍ ووٚن أمۍ اے اِز گرٛیٹَر دین بی مطلب طریٖقہٕ چھُ یہِ لیکھنُک گۄڈٕنٮ۪تھ چھِ اِف سٹیٹمٮ۪نٛٹ اِف کَرُن اَتنَس مٮ۪نشَن تَمہِ پَتہٕ چھِ کَنڈِشَن لیکھٕنۍ اے گرٛیٹَر دین بی کیٛاہ چھِ اَتنَس کَنڈِشَن یہِ چھِ کَنڈِشَن اَتنَس یۄس کَنڈِشَن ژےٚ یَتھ کَنڈِشنہٕ پٮ۪ٹھ ژےٚ یہِ اِویلویٹ ٲسی کَرُن یَتھ کَنڈِشَن یۄس کَنڈِشَن ژےٚ چیک ٲسی کَرٕنۍ اَتنَس ژٕ لیکھَکھ سۄے کَنڈِشَن تَمہِ پَتہٕ چھِ کولَن ترٛاوُن تَمہِ پَتہٕ چھِ اٮ۪نٹَر کٔرِتھ تھوڑا سپیس ترٛاوٕنۍ یہِ سپیس ہُنٛد مطلب تہِ وَنو برونٛٹھ کُنَتھ یہِ کیٛازِ چھِ یِم زَن تہٕ باقٕے لنٛگویجِز چھِ تَتہِ چھا سپیس یوٗز گژھان کِنہٕ تَتہِ چھِ کٔرلی برٛیسِز یوٗز گژھان تَمہِ پَتہٕ چھُس بہٕ یہِ مےٚ وۄنۍ اِفَس منٛز بٕلاک اوس نا ایٚگزِکیوٗٹ کَرُن یہِ مےٚ وۄنۍ اِفَس منٛز ضوٚرَتھ چھُ سُہ ہیٚکہِ پرٛنٛٹ کَمانٛڈ ٲسِتھ سُہ ہیٚکہِ کینٛہہ تہِ ٲسِتھ ٹھیٖک چھا مےٚ کیٛاہ لیوٗکھ تیٚلہِ اِف اے اِز گرٛیٹَر دین بی کولَن پرٛنٛٹ اے اِز گرٛیٹَر دین بی تیٚلہِ لیکھ سا اَتنَس اے چھُ گرٛیٹَر دین بی ییٚلہِ بہٕ یہِ رَن کَرٕ أمۍ ما دیُت مےٚ کِہیٖنۍ اَتہِ تُہۍ اگر وٕچھو مےٚ آو نہٕ رِزَلٹ اَتنَس رِزَلٹ چھُنہٕ کِہیٖنۍ رِٹٲرٕن کَران کیٛازِ کَنڈِشَن چھِ وَنان اِف اے اِز گرٛیٹَر دین بی تُہۍ وٕچھو اے چھا گرٛیٹَر دین بی اے چھُ 3 بی چھُ 5 3 اِز ناٹ گرٛیٹَر دین 5 3 چھُنہٕ 5 کھۄتہٕ بوٚڑ کِہیٖنۍ نہٕ گوٚو یُس یہِ اِفَس منٛز سٹیٹمٮ۪نٛٹ چھُنہ یہِ چھُنہٕ ٹرٛوٗ گوٚو یہِ پاٹ چھُنہٕ ٹرٛوٗ کِہیٖنۍ نہٕ یہِ پاٹ چھُ فالٕز گوٚو ییٚلہِ یہِ پاٹ فالٕز درٛاو نہ یُس أنٛدرٕ کَنٮ۪تھ اَتھ یُس اَتھ بٕلاک آسہِ نہ أنٛدرٕ لیکھِتھ کوڈُک سُہ گژھِ نہٕ ایٚگزِکیوٗٹ تیٚلہِ کِہیٖنۍ سُہ دی نہٕ کِہیٖنۍ رِزَلٹ وۄنۍ زَن کَرَن بہٕ اُلٹہٕ اِف اے اِز لیس دین بی پَتہٕ کَران رَن أمۍ کیٛاہ ہوو مےٚ وٕنکٮ۪س رِزَلٹ وۄنۍ اے اِز گرٛیٹَر دین بی ٹھیٖک چھا
وٕنکٮ۪سَن لیوٚکھ مےٚ کَنڈِشنہِ منٛز اے لیس دین بی. اگر تُہۍ وٕچھِو اے یَس چھُ ویلیوٗ 3 بی یَس چھُ ویلیوٗ 5. 3 از لیس دین 5 گوٚو تیٚلہِ یُس اَتھ اِفَس منٛز پاٹ پَتہٕ بٕلاک آف کوڈ اوس نا سُہ گژھِ تیٚلہِ ایٚگزِکیوٗٹ. تِکیٛازِ یُس اِفٕچ کَنڈِشَن چھِ سۄ چھِ ٹرٛوٗ. گوٚو یُس اَتھ اَندَر بٕلاک آف کوڈ چھُ سُہ گژھِ تیٚلہِ ایٚگزِکیوٗٹ. یہِ تَتھ منٛز پَتہٕ ویلیوٗ آسہِ یہِ تَتھ منٛز پَتہٕ پرٛنٛٹ کَمانٛڈ آسہِ ہا تَتھ پَتہٕ أنٛدرٕ بدل کانٛہہ آپریشَن آسہِ ہا سۄ گژھِ ایٚگزِکیوٗٹ. ٹھیٖک چھا. وۄنۍ زَن کَرٕ بہٕ ییٚتنَس بیٛاکھ اَکھ اِف اے اِز لیس دین بی تَمہِ پَتہٕ کَرٕ بہٕ تیٚلہِ اَتَس مٮ۪نشَن سی ایٖکوَل ٹُہ اگر ہسا اے لیس دین بی چھِ تیٚلہِ ہسا کَرو بدل کینٛہہ اَتنَس. اگر اے لیس دین بی چھِ تیٚلہِ لیکھزِ اے اِنٹُہ بی اٮ۪نٹَر پرٛنٛٹ سی. وٕنکٮ۪س کیٛاہ لیوٚکھ مےٚ ییٚتنَس اے چھُ 3 بی چھُ 5. پَتہٕ لیوٚکھ مےٚ اِف سٹیٹمٮ۪نٛٹ. اِف سٹیٹمٮ۪نٛٹَس منٛز کیٛاہ ٲسۍ أمِس وَنان اگر اے لیس دین بی چھی اگر اے ژےٚ لیس دین بی ٲسی تیٚلہِ کٔرۍزِ اے اِنٹُہ بی اے مَلٹِپلایڈ باے بی سُہ کٔرۍزٮ۪ن سی یَس منٛز سٹور پَتہٕ دیٖزِ مےٚ پرٛنٛٹ سی. اگر بہٕ یہِ رَن کَرَن یہِ چھِ ٹرٛوٗ یہِ سٹیٹمٮ۪نٛٹ چھُنہ گوٚو یہِ چھُ ٹرٛوٗ. اے چھُ لیس دین بی یَتھ یِمَن ویلیوٗزَن خٲطرٕ اے چھُ 3 بی چھُ 5 گوٚو 3 اِز لیس دین 5. گوٚو یُس یَتھ اِف بٕلاکَس منٛز تیٚلہِ کوڈ آسہِ نا سُہ گژھِ ایٚگزِکیوٗٹ. ییٚلہِ سُہ ایٚگزِکیوٗٹ گژھِ اے یَس چھُ ویلیوٗ 3 بی یَس چھُ ویلیوٗ 5 گوٚو 3 مَلٹِپلایڈ باے 5 گوٚو 15 سُہ گوٚو سی یَس منٛز سٹور. یُس پَتہٕ اَمہِ نٮ۪کسٹ کوڈ لاین ٲس سۄ ٲس پرٛنٛٹ سی. پرٛنٛٹ سی یَس منٛز گوٚو 3 5 زار 15 سٹور گوٚو أمۍ دیُت مےٚ ییٚتنَس رِزَلٹ کیٛاہ 15. ٹھیٖک چھا. وۄنۍ نِمو أسۍ یِمَے مےٚ اوٚتام کَرے مےٚ گۄڈَے اَساین اَتھ وۄنۍ نِمَکھ بہٕ یِمَے اِنٹ اِن پُٹ. وۄنۍ رَٹوکھ یوٗزرَس نِش یہِ مےٚ ووٚن گۄڈَے سٹرٛنٛگٕز گژھن رِپیٖٹ. اِنٹ اِن پُٹ اٮ۪نٹَر یور فٔسٹ نمبر. ٹھیٖک چھا. اٮ۪نٹَر یور فٔسٹ نمبر. یِہوٚے سٹرٛنٛگ پاٹ یِہوٚے کوڈ پاٹ کَرَن بہٕ رِپیٖٹ. بی یَس خٲطرٕ تہِ رَٹہٕ بہٕ ویلیوٗ یا ایٖدھر بی یَس تھاوو وٕنکٮ۪س اَمہِ پَتہٕ کَرو نٮ۪کسٹ پاٹَس منٛز. اگر بہٕ یہِ رَن کَرَن کیٛاہ چھِ وَنان اٮ۪نٹَر یور فٔسٹ نمبر. وٕنکٮ۪س لیکھٕ بہٕ اوٚتامَتھ اوس 3 سُہ اوس لیس دین 5 وٕنکٮ۪س لیکھٕ بہٕ 8 اٮ۪نٹَر. ییٚلہِ مےٚ 8 لیوٚکھ نا ییٚتنَس گوٚو اے یَس منٛز کیٛاہ گوٚو ییٚتَس سٹور 8 اے یَس منٛز گوٚو سٹور 8. یہِ پاٹ ییٚلہِ ایٚگزِکیوٗٹ گوٚو اَتھ کارَسپانڈِنٛگ ہوو پرٛوگرامَن اٮ۪نٹَر یور فٔسٹ نمبر. مےٚ دیُت أمِس 8 گوٚو وٕنکٮ۪س گوٚو نا وۄنۍ اے یَس منٛز 8 سٹور. ییٚلہِ اے یَس منٛز 8 گوٚو سٹور بی یَس چھُ ویلیوٗ 5 گۄڈَے اَساینٕڈ. پَتہٕ چھِ اِف پاٹ یِوان اِف بٕلاک یِوان اِف سٹیٹمٮ۪نٛٹ یِوان. اِفَس منٛز چھِ مگر کَنڈِشَن لگٲوِتھ اَتہِ اے لیس دین بی. گوٚو یہِ چھِ کَران چیک اَتنَس اے چھا لیس دین بی. اے یَس کیٛاہ ویلیوٗ آو 8. اگر اے یَس ویلیوٗ آو نا 8 چھا لیس دین 5 نہ 8 چھُ گرٛیٹَر دین 5. گوٚو یہِ پاٹ گژھِ نہٕ تیٚلہِ ایٚگزِکیوٗٹ کِہیٖنۍ. پرٛوگرام گوٚو أتی ٹٔرمِنیٹ. أمۍ دیُت نہٕ تَوَے رِزَلٹ کِہیٖنۍ. وۄنۍ کَرَن بہٕ یہِ بیٚیہِ رَن. وٕنکٮ۪س دِمو لۄکٹُے نمبر 5 کھۄتہٕ لۄکُٹ 4 اٮ۪نٹَر. أمۍ کیٛاہ دیُت مےٚ رِزَلٹ 20. أمۍ کیٛازِ دیُت رِزَلٹ 20 تِکیٛازِ اے یَس منٛز ییٚمہِ ساتہٕ مےٚ پرٛوگرام رَن کوٚر اے یَس منٛز گوٚو سٹور کوتاہ 4. بی یَس چھُ گۄڈَے اَساینٕڈ ویلیوٗ 5. پَتہٕ چھُ اِف پاٹَس پٮ۪ٹھ یِوان اِف سٹیٹمٮ۪نٛٹَس پٮ۪ٹھ یِوان. اِفَس منٛز چھِ مےٚ مٮ۪نشَن کَنڈِشَن کٔرمٕژ اے لیس دین بی. اے یَس منٛز چھِ ییٚتنَس 4 دوٚیمِس پاٹَس منٛز. بی یَس منٛز چھُ 5 4 اِز لیس دین 5 گوٚو یہِ کَنڈِشَن درٛاے ٹرٛوٗ. اگر یہِ کَنڈِشَن ٹرٛوٗ درٛاے نا تیٚلہِ کیٛاہ گژھِ اَتنَس سی نیرِ برابر اے مَلٹِپلایڈ باے بی. اے مَلٹِپلایڈ باے بی کیٛاہ گوٚو اَتنَس 5 4 زار 20 سُے دیُت تٔمۍ پَتہٕ پرٛنٛٹ سی یَس منٛز. گوٚو یہِ چھِ سِمپٕلی اِفُک یوٗز اَتنَس. بی خٲطرٕ تہِ ہٮ۪کہٕ بہٕ اِن پُٹ رٔٹِتھ یِتھ پٲٹھۍ ہیٚرِ کَنٮ۪تھ ہُتھ کَنڈِشنہِ منٛز چھُس بہٕ یہِ اِن پُٹ رَٹان تِتھَے پٲٹھۍ ہٮ۪کہٕ بہٕ بی خٲطرٕ تہِ رٔٹِتھ. اٮ۪نٹَر یور سٮ۪کَنٛڈ نمبر. ٹھیٖک چھا. ڈِلیٖٹ کَنسول رَن کَرَن بیٚیہِ. اٮ۪نٹَر یور فٔسٹ نمبر 5 اٮ۪نٹَر یور سٮ۪کَنٛڈ نمبر 7 35. ٹھیٖک چھا. گوٚو یہِ چھِ کَران ییٚمہِ کَنڈِشنہِ خٲطرٕ چیک. تیٚلہِ کَنڈِشَن کَرو چینٛج ایٖکوَل ٹُہ. وٕنکٮ۪س لگٲو مےٚ سِنگل ایٖکوَل ٹُہ چھُنہٕ لگاوُن کینٛہہ 2 ایٖکوَلٹی ساین چھِ لگاوٕنۍ اَتنَس.
تِکیٛازِ ییٚمہِ ساتہٕ کَنڈِشَن چَک چھِ نہ کَرٕنۍ یَتَس کیٛاہ چھِ اَصلی گژھان ییٚمہِ ساتہٕ مےٚ ووٚن نہ اِف اے ایٖکوَل ٹُو بی گوٚو یہِ چھُ اَتَس کَنڈِشَن چَک کَران اے چھا بی یَس بَرابَر اگر یہِ بی یَس بَرابَر درٛاو تیٚلہِ گژھِ یہِ کوڈ رَن اٮ۪نٹر یور فٔسٹ نمبر 5 اٮ۪نٹر یور سٮ۪کنٛڈ نمبر 8 کوڈ گوٚو نہٕ رَن کِہیٖنۍ تِکیٛازِ یہِ کَنڈِشنٕے درٛاے نہٕ ٹرٛوٗ بہٕ کَرَن بیٚیہِ اَکہِ لَٹہِ رَن وٕنکٮ۪س دَباو ایٖکوَل نمبر اٮ۪نٹر یور فٔسٹ نمبر 5 اٮ۪نٹر یور سٮ۪کنٛڈ نمبر 5 فٔسٹ نمبر تہِ اوس 5 سٮ۪کنٛڈ نمبر تہِ اوس 5 ییٚلہِ أمۍ یہِ کَنڈِشَن کٔر نہ ییٚتنَس چَک کَنڈِشَن چَک کَرنہٕ سۭتۍ کیٛاہ لوٚگ أمِس پاے اے ہسا چھُ برابر بی یَس تِکیٛازِ اے یَس منٛز تہِ گوٚو ویلیوٗ سٹور 5 بی یَس منٛز تہِ گوٚو ویلیوٗ سٹور 5 ییٚمہِ ساتہٕ یِم دۄشوَے گٔے نہ سٹور 5 اے یَس تہٕ بی یَس منٛز تیٚلہِ گژھِ یہِ کوڈ پاٹ ایٚگزِکیوٗٹ ییٚلہِ وۄنۍ یہِ کوڈ پاٹ ایٚگزِکیوٗٹ گوٚو سی یَس منٛز گژھِ تیٚلہِ سٹور وۄنۍ اے مَلٹِپلایڈ باے بی اے مَلٹِپلایڈ باے بی یعنی 5 مَلٹِپلایڈ باے 5 5 مَلٹِپلایڈ باے 5 کوٗتاہ گوٚو 25 اَمہِ پَتٕچ پرٛنٛٹ کَمانٛڈَس منٛز کیٛاہ آو تیٚلہِ پرٛنٛٹ سی سِمپلی یہِ اوس نمبرَن سۭتۍ تھوڑا وۄنۍ کَرو اَکھ کوسچن تھوڑا سٹرِنٛگَن پٮ۪ٹھ تہِ پرٛنٛٹ اے پٕلس بی اگر بہٕ یہِ کَرٕ نا ییٚتَس ایٚگزِکیوٗٹ تُہۍ وٕچھِو مےٚ کیٛاہ لیوٚکھ اے یَس منٛز نیوٗ مےٚ اِنپُٹ اَکھ ناو بی یَس منٛز تہِ نیوٗ مےٚ اِنپُٹ اَکھ ناو وٕنکٮ۪سَن چھِ مگر یہِ سٹرِنٛگ ییٚتنَس ٹھیٖک چھا یِمَن دۄشوٕنیَن منٛز کیٛاہ یی سٹرِنٛگ اگر بہٕ اگر بہٕ یَتَس نِمہٕ نا وۄنۍ نیم مِثال طور گۄڈٕنیُک ناو نِمہٕ بہٕ ایس اے آر ڈبلیو اے آر اٮ۪نٹر دوٚیِم ناو تہِ نِمہٕ بہٕ ایس اے آر ڈبلیو اے آر اٮ۪نٹر أمۍ کیٛاہ کوٚر اَتَس کَنکیٹِنیٹ ٹھیٖک چھا أمۍ کوٚر کَنکیٹِنیٹ تُہۍ وٕچھِو مگر اِف تہِ آو اَتھ منٛز کَنڈِشَن تہِ گٔے چَک وۄنۍ اگر بہٕ تھوڑا ڈِفرَنٛٹ ناو نِمہٕ نا رَن کَرٕ بہٕ پرٛوگرام اٮ۪نٹر یور فٔسٹ نیمَس منٛز لیکھٕ بہٕ سٔروَر اٮ۪نٹر یور سٮ۪کنٛڈ نیمَس منٛز لیکھٕ بہٕ حُسین أمۍ کیٛاہ رِزَلٹ دیُت اَتنَس أمۍ دیُت نہٕ رِزَلٹَے کینٛہہ تِکیٛازِ یہِ کوڈ پاٹ گوٚو نہٕ ایٚگزِکیوٗٹ کِہیٖنۍ تِکیٛازِ کَنڈِشنٕے گٔے نہٕ وۄنۍ ؤنِو مےٚ تُہۍ یہِ کِتھ پٲٹھۍ چھِ سٹرِنٛگَن کِتھ پٲٹھۍ چھِ یہِ ایٖکوَلٹی چَک کَران ایٚکچُؤلی چھِ آسان سٹرِنٛگَن کیٛاہ اے ایس سی آی آی ایسکاے ویلیوٗز وٕچھو ایسکاے ویلیوٗز کیٛاہ چھِ تھوڑا کَڑو یُس تۄہہِ تہِ سَمٕجھ یِیو وٕچھو یُس سون کَمپیوٗٹَر چھُنہ یُس سٲنۍ یہِ میموری پرٛوسیسِنٛگ چھِ اَتھ منٛز چھِ خٲلی زیٖروز اینٛڈ وَنٕز یہِ وَنیو مےٚ گۄڈنِکۍ دۄہ تہِ ییٚمہِ دۄہ سُہ کوسچن اَکھ وَسیو تَتھ منٛز وَنیو مےٚ سون کَمپیوٗٹَر سٲنۍ مٮ۪شیٖن نَسا چھِنہٕ سَمجِتھ ہٮ۪کان اَتھ یُس لنٛگویج چھِ سۄ چھِ باینٔری یعنی اَتھ منٛز چھِ خٲلی 2 ڈِجِٹ گژھان اِستعمال کُس 0 تہٕ 1 وۄنۍ کِتھ پٲٹھۍ چھِ أمِس سَمٕجھ یِوان یوٗزرَن دَبو کیوٗ أمِس کِتھ پٲٹھۍ سَمٕجھ یِوان یوٗزرَن دَبو کیٛاہ ایس أمِس کِتھ پٲٹھۍ سَمٕجھ یِوان یوٗزرَن دَبو ٹی یوٗزرَن دَبو فُل سٹاپ یِم چیٖز کِتھ پٲٹھۍ چھِ أمِس سَمٕجھ یِوان سُہ چھُ ٹھیٖک اِنٹَرپرٛیٹَر چھُ کَران چینٛج مگر مےٚ چھِ بِذٲتی یُن ایسکاے ویلیوٗزَس پٮ۪ٹھ یُس اِنٹَرپرٛیٹَر چھُ آسان سُہ چھُ سٲنِس کوڈَس یَتھ منٛز کَران یا أسۍ اگر ٹی دَباوو سُہ چھُ اَتھ کَنوٲٹ کَران کَتھ منٛز میشیٖن لنٛگویج کوڈَس منٛز ٹھیٖک چھا ایسکاے کِتھ پٲٹھۍ چھُ ؤرٕک کَران أکِس کَمپیوٗٹرَس منٛز ایسکایِچ فُل فارَم چھِ گۄڈٕنٮ۪تھ مایکروفون کٔرِو آف گۄڈٕ کٔمِس تامَتھ چھِ اٮ۪میرِکَن سٕٹَنڈاڈٕس فار یُتھُے چھُ کیٛاہ تھام مےٚ چھُ ذہن منٛز درٛامُت اٮ۪میرِکَن سٕٹَنڈاڈ کوڈ فار اِنفارمیشَن اِنٹَرچینٛج ایسکایُک چھُ یِہوٚے یہِ ایکرونِیَم اٮ۪میرِکَن سٕٹَنڈاڈ کوڈ فار اِنفارمیشَن اِنٹَرچینٛج ییٚمہِ ساتہٕ أسۍ پنٛنہِ کی بوڈ پٮ۪ٹھ چھِنہ دَباوان کانٛہہ اَکھ
कहाँ कीश प्रेस करान सु युस आसि अथ मज मशीन मज ना आसान स्टेप 2 मज क्या गसान सु तथ सिग्नलस कॉरस्पॉन्डिंग एसकाई वैल्यू जनरेट करान सु आसान इन द फॉर्म ऑफ जीरोज एंड वनस ठीक छा अगर बह यतनसन बेकिस स्लाइड मज तो हावो तिकाज मे तुलव यह वन रोज नत अडल्युक एसकाई टू बाइनरी टेबल यह टेबल छा यह अथ यह यम टेबल डिटेल छा यह अथ किन बह कर सेव इमेज गोड पत वनो तुह कोई बात नहीं 1 सेकंड में इसको png हाँ हाँ किस में ऑडियो ड्राइवर डिलीट हो गया हाँ किस कंपनी का है HP का या डेल का शायद आता है ना HP की उस वेबसाइट पे उनके वेबसाइट पे ड्राइवर चेक फिर वो मिसिंग ड्राइवर्स को डिटेक्ट करता है वहीं से फिर वो अब बाद में देखते हैं क्या था क्या फिलहाल हम इस पे आते हैं ठीक है देखो यहाँ पे हमारे पास एक स्पेस है ये एक कैरेक्टर है ना कीबोर्ड पे एक्सक्लेमेटरी मार्क है डबल कोट्स है हैश है डॉलर साइन है परसेंटेज साइन है एम्पर्स एंड है सिंगल कोट्स है पैरेंथेसिस है स्टार है प्लस है ये सारे कैरेक्टर्स हैं जो हमारे कीबोर्ड्स पे प्रेजेंट होते हैं ठीक है जब हम ये कीबोर्ड पे प्रेस करते हैं ना हमारी मशीन को कैसे पता चलता है कि ये क्या प्रेस किया हर एक प्रेस के कॉरस्पॉन्डिंग एक इलेक्ट्रिकल सिग्नल मतलब कीबोर्ड से जाती है ठीक है ना वो फिर एक बाइनरी में वैल्यू में कन्वर्ट हो जाती हैं किस किस को बाइनरी कन्वर्जन्स आते हैं किसको आते हैं ज़रा वो रेज करें हैंड्स चैट बॉक्स में जिसने पढ़े हैं बाइनरी का किस्सा 0 और 1 का पढ़ा है मैं बस आज इसको टच करना चाहता था बस शाकिर और है कोई बस शाकिर हैं ठीक है देखो भाई क्या होता है यहाँ पे बाइनरी के कॉरस्पॉन्डिंग एक वैल्यू होता है मतलब जो अगर आप यहाँ पे देखोगे ना 1 2 3 4 5 6 7 8 8 है कि 7 1 2 3 4 5 6 7 बिट्स हैं यहाँ पे ठीक है ना 7 डिजिट्स हर एक जो डिजिट है ना जो भी 0 और 1 है जहाँ पे 0 है ना जहाँ जहाँ पे 0 है एक सेकंड मैं जूम करता हूँ इसको जब हमारे पास डेसिमल्स में नंबर होता है ना जिसकी बेस 10 होती है ठीक है यहाँ पे बेस क्या है 2 हमारे पास बाइनरी में बेस क्या होती है 2 बाइनरी को डेसिमल में कन्वर्ट करने के लिए क्या करना पड़ता है हर एक प्लेस पे 2 आप मानो यहाँ पे भी 2 यहाँ पे भी 2 यहाँ पे भी 2 यहाँ पे भी है 2 यहाँ पे भी यहाँ पे भी यहाँ पे भी अब जहाँ पे डिजिट प्रेजेंट है ना वहाँ पे 2 पावर जो वो प्लेस होता है ठीक है मान लो यहाँ पे क्या है 2 लेकिन यहाँ पे 0 है ना 2 पावर 0 यहाँ पे भी क्या है 2 पावर ये यहाँ पे भी कुछ भी नहीं आएगा यहाँ पे भी कुछ नहीं आएगा यहाँ पे भी यहाँ पे भी कुछ नहीं आएगा लेकिन इस वाली प्लेस पे आएगा इसका नंबर इसी तरह से यहाँ पे भी आएगा एक सेकंड मैं आपको उसी में दिखाता हूँ बाइनरी टू डेसिमल मुझे पता है मैंने इसको खामखा छू लिया है अभी बाइनरी
टू डेसिमल इमेजेस। हाँ जी, यहाँ पे डेस्कटॉप पे आ गई। देखो बाइनरी टू डेसिमल कन्वर्जन हम कैसे करते हैं। यहाँ पे है 1 2 3 4 5 6 7 8, ठीक है ना। 1 2 3 4 5, यहाँ पे आएगा 2 पावर 0। 2 पावर 0, 2 पावर 0 कितना होता है? जब भी हम पावर 0 करते हैं ना, उसका वैल्यू क्या आएगा? 1 आया ना यहाँ पे 1। यहाँ पे आएगा 2 पावर 1, ये वाली प्लेस जीरोथ है, फर्स्ट सेकंड थर्ड फोर्थ फिफ्थ सिक्स्थ सेवन्थ। एक सेकंड में पैंट में इसको ओपन करता हूँ, वहाँ पे लिखना भी आएगा थोड़ा। ओपन विथ पैंट। देखो मेरे भाई, अब देखो जहाँ जहाँ पे भी 1 है ना, ये वाले हैं, ये वाला हमारे पास बाइनरी कोड है। ये वाला जो बीच में है ना 1 0 0, ये खाली किन डिजिट्स में है? 1 और ज़ीरोज़ में। ये वाला हमारे पास बाइनरी कोड है, ठीक है। आप देखोगे इसमें जहाँ जहाँ पे 0 है ना, वहाँ वहाँ पे डेसिमल में भी हमारे पास क्या आता है? यहाँ पे भी 0 आ गया, यहाँ पे 0 था, यहाँ पे भी 0 आ गया, ठीक है। यहाँ पे भी 0 था, यहाँ पे भी 0 आ गया। ये है बाइनरी, ये है डेसिमल में जब हम कन्वर्ट करते हैं इसको। ये वाला नंबर है डेसिमल में, ठीक है। अब फर्स्ट प्लेस पे कौन सा डिजिट आता है? फर्स्ट प्लेस पे है 1, सेकंड प्लेस पे है 2, थर्ड प्लेस पे है 4, फोर्थ प्लेस पे है 8, ठीक है। फिफ्थ पे है 16, सिक्स्थ पे है 32, सेवन्थ पे है 64, एट्थ पे है 128। अब ये नंबर्स कहाँ से आ गए जो ऊपर है ना? मतलब ये हमारे पास बाइनरी कोड है 1 0 0 1 1 0 1 1। ये वाले हमारे पास बाइनरी कोड्स हैं, बाइनरी में है हमारे पास, ठीक है। बाइनरी मीन्स ज़ीरोज़ एंड वनज़ में। अब इसको हमने कन्वर्ट करना है डेसिमल में। डेसिमल जो नंबर होता है ना, जो हम कॉमनली बहुत कॉमनली यूज़ करते हैं ना, वो है डेसिमल नंबर्स। जो भी हम कैलकुलेशंस में यूज़ करते हैं वो है डेसिमल नंबर्स। बाइनरी यूज़ होता है किन में? मशीन लैंग्वेज में। मतलब कंप्यूटर जो है ना, वो ज़्यादातर यही बाइनरी ज़ीरोज़ एंड वनज़ समझता है। अब मुझे अगर इस कोड को कन्वर्ट करना है किस में? डेसिमल में। इसको कन्वर्ट करने के लिए मैं क्या करता हूँ? देखो फर्स्ट प्लेस पे अगर 1 रहेगा ना, फर्स्ट प्लेस पे डेसिमल में 1 आता है, सेकंड प्लेस पे 2, थर्ड प्लेस पे 4, फोर्थ पे 8, फिफ्थ पे 16, सिक्स्थ पे 32। अब ये कोड्स कहाँ से आते हैं? एक्चुअली बाइनरी की जो बेस है ना वो है 2। क्या है? बाइनरी की बेस क्या है? 2। डेसिमल की बेस क्या है? 10। हेक्सा की बेस क्या है? 6। ओक्टा की बेस क्या है? 8। ये नंबर सिस्टम्स हैं, इनको हम बोलते हैं नंबर सिस्टम्स। हमारे पास डेसिमल में है बेस 10, हमारे पास बाइनरी में है बेस 2, हमारे पास ओक्टल में है बेस 8। अगर ज़्यादा ये उतना भी नहीं आए ना, लेकिन मैं थोड़ा ओवरव्यू देने की कोशिश कर रहा हूँ। हेक्सा में है 6। कॉमनली जो सिस्टम यूज़ में है ना वो है डेसिमल। जो हमारी कैलकुलेशंस में रोज़मर्रा की ज़िंदगी में यूज़ होता है वो है डेसिमल। अब कंप्यूटर में इंटरनल मशीन लेवल पे कौन सा यूज़ होता है? बाइनरी। मैं जब पाइथन में लिखता हूँ ना 6 + 8, वो मैं इसको देता हूँ यहाँ से डेसिमल में, लेकिन ये तो वो समझेगा ही नहीं। अब जो इंटरप्रेटर बीच में बैठा है ना, वो इसको समझाता है कि ये बंदा तुझसे क्या चाहता है। 6 + 8 14। फिर वो मशीन लैंग्वेज पे उसको कैलकुलेट करता है, फिर वहाँ से हमें कोई एक रिज़ल्ट देता है। मतलब बाइनरी टू डेसिमल, डेसिमल टू बाइनरी होता रहता है, कन्वर्जन्स होते रहते हैं। किस में? इंटरप्रेटर में या इवन कंप्यूटर्स में, मशीन्स में हमारे पास। अब बेस क्या है बाइनरी की? 2, डेसिमल की है 10, ऑक्टल की है 8, हेक्सा की है 6। इसी बेस को यूज़ करके ना हम ये नंबर्स निकालते हैं। यहाँ पे मैं लिखूँगा 2 पावर 0,
क्योंकि ये 0th प्लेस है ना, ये वाली, ये है फर्स्ट प्लेस। यहाँ पे मैं लिखूँगा 2 पावर 1 कन्वर्जन के लिए, मैं बोल रहा हूँ कन्वर्जन के लिए, जब हमें बाइनरी कन्वर्ट करना हो ना तो हम बेस 2 लेते हैं। यहाँ पे मैं लूँगा 2 पावर, यहाँ वाली पे आता है 2 पावर 2, यहाँ पे आता है 2 पावर 3, यहाँ पे आता है 2 पावर 4, यहाँ पे आता है 2 पावर 5, यहाँ पे आता है 2 पावर 6, यहाँ पे आता है 2 पावर 7। अब जहाँ जहाँ पे 0 है ना वो कंसिडर नहीं होगा, ये वाला, ये वाला, ये वाला, ये 3 कंसिडर नहीं होंगे। जहाँ जहाँ पे 1 प्रेजेंट है ना खाली वो प्रेजेंट होंगे। 2 पावर 0 हो गया 1, 2 पावर 1 हो गया 2, 2 पावर 3 हो गया 8। कैसे? 2 इंटू 2 इंटू 2, 2 टू ज़ार 4 टू ज़ार 8 आ गया ये। 2 पावर 4 कितना हो गया? 16, 2 टू ज़ार 4 टू ज़ार 8 टू ज़ार 16 आ गया ये वाला नंबर। 2 पावर 7 होता है 128। फिर हम इनको एडिशन करते हैं, इनका, इसका ऐड, इसका ऐड और इसका ऐड और इसका ऐड, इनका हम एडिशन करते हैं, वही हमारे पास बनता है फिर डेसिमल में, यानी हम एक बाइनरी नंबर को फिर डेसिमल में कन्वर्ट करते हैं। ठीक है, किसी को समझ आ गया? कहीं आवा समझ में क्या मोन? अगर कहीं आव ना सत वनु, अगर कहीं आव सत वनु। ये कस आव, ये कमिस जनाबस आव? शाकिर साहब, दिया शाकिर? एक सेकंड, कहाँ गया? मुर्तज़ा अली, आपको आया? थोड़ा, मतलब अगर मैं थोड़ा और एफर्ट दूँ आएगा? ओके देन। देखो हमारे पास में अब एक और फाइल न्यू करके, आज कोडिंग उतनी ज़्यादा नहीं किया, आज इसी में हम अटक गए हैं। डोंट सेव। देखो मेरे पास मैं एक बाइनरी सीक्वेंस लेता हूँ, 0 1 0 1 0 1 0 1 0 1 0 0 या 1 1 करके मैं लेता हूँ। इतने नंबर्स मैंने दिए, ये बाइनरी में है, खाली ज़ीरोज़ एंड वनस में। रियल लाइफ में किन को रिप्रेजेंट करता है 0 एंड 1? कोई बताएगा? ये एक स्विच की स्टेट को रिप्रेजेंट करता है। अगर स्विच ऑफ है तो वो 0, ऑन ऑफ। हाँ सिंपल है ये, उतना ये नहीं है। ये बाइनरी में, मुझे ये कन्वर्ट करना है किस में? ये मुझे कन्वर्ट करना है डेसिमल में। डेसिमल में कन्वर्ट करने के लिए क्या मुझे ध्यान रखना है? मैं पहले लिखूं हर एक प्लेस के कॉरस्पॉन्डिंग एक 2 पावर समथिंग रहता है, ठीक है। एक्चुअली बेस यहाँ पे क्या है? बेस है ना 2, इसीलिए हम 2 का इस्तेमाल करते हैं। बाइनरी में जो बेस है ना वो क्या है? 2। अब जब हमने बाइनरी को कन्वर्ट करना हो ना किस में? डेसिमल में, तो हम 2 का यूज़ करते हैं। मैं क्या लिखूँगा? पेन का यूज़ करूँगा यहाँ पे। देखो यहाँ पे भी 2 है, इस डिजिट के कॉरस्पॉन्डिंग भी 2 है, इस डिजिट के कॉरस्पॉन्डिंग भी 2 है, इस डिजिट के कॉरस्पॉन्डिंग भी 2, इसके कॉरस्पॉन्डिंग भी 2, इसके भी और इसके भी। अब जो डिजिट जिस प्लेस पे है ना उतना उसका पावर आता है। अब ये इसको हम कंसिडर करते हैं 0, इसको कंसिडर करेंगे 1 2 3 4 5 और 6 आ गया यहाँ तक। अब जहाँ जहाँ पे 0 है ना वो तो वैल्यू रखता ही नहीं है। ये 3 हो गए कैंसिल, ठीक है। अब क्या क्या बचा? ये इस 1 के कॉरस्पॉन्डिंग, ये इस 1 के कॉरस्पॉन्डिंग, ये इस 1 के कॉरस्पॉन्डिंग, ये एनीथिंग रेज पावर 0, एनी नंबर रेज पावर 0 क्या आता है? 1। 2 पावर 1 क्या आएगा? हाँ जी, 2 पावर, ये वाले इनका वैल्यू नहीं है ना, मतलब जहाँ पे 0 है वहाँ पे ये प्रेजेंट ही नहीं है ना कोई नंबर। ये ऐसे ही लेते हैं हम बाइनरी में, बाइनरी को कन्वर्ट करने के लिए, ठीक है। जहाँ जहाँ पे 1 प्रेजेंट रहेगा ना खाली वो उस प्लेस के वैल्यूज़ हम कंसिडर करते हैं। यहाँ पे 1 प्रेजेंट रहेगा तो इस प्लेस का वैल्यू हम कंसिडर करेंगे। यहाँ पे 1 प्रेजेंट है इस प्लेस का, यहाँ पे 1 प्रेजेंट, जहाँ पे 0 है उस प्लेस का वैल्यू हम कंसिडर नहीं करेंगे। 2 पावर 1 आएगा 2, 2 पावर 3 कितना आएगा? 2 पावर 3 होता है 2 इंटू 2 इंटू
2, 2 टू ज़ा 4 टू ज़ा 8, यहाँ पे आएगा 8। 2 पावर 5 कितना आता है? 16, ठीक है। तो क्या बना हमारे पास? 16 + 8 + 2 + 1, ये कितना हुआ? ये हो गए 8 हो गए 10, 26 और 27। कितना बना हमारे पास ये डेसिमल में? 27 मीन्स, हाँ जी 27 है। मतलब जो हमारे पास डेसिमल में नंबर 27 है ना, अगर उसको बाइनरी में हमें रिप्रेजेंट करना हो ना, तो क्या लिख सकते हैं हम? 0101011। बाइनरी में ये कोड आएगा हमारे पास, ठीक है। अब कुछ बेसिक ये बाइनरी वाले हम देखते हैं, एक सेकंड। थोड़ा अगर एक्सटेंड क्लास हो जाए, ठीक है क्या? क्योंकि मैं कंक्लूड करना चाहता हूँ इस चीज़ को। वहाँ पे भी एलिफ वगैरह रह गया मेरे ख्याल में, अब थोड़ा स्काई पे ही आएंगे। खैर मुझे भी पैंट चलाना नहीं आता। Ctrl+Z, न्यू ही लेते हैं, फाइल न्यू, डो नॉट सेव। 1 का कोई मुझे बता सकता है क्या कोड आएगा बाइनरी में? डेसिमल में अगर हमारे पास 0 है तो उसका बाइनरी में क्या आएगा? डेसिमल में 0 तो बाइनरी में क्या आएगा? बाइनरी में भी 0 ही आएगा, ठीक है। फिर हमारे पास वो हमारे मतलब सह पत्त अस तामत अस कजन डिजिटन मज करोन सह बाइनरी रिप्रेजेंट, 4 मजा 5 मजा 6 मजा, ठीक है। इसके बाद हमारे पास डेसिमल में मैं लेता हूँ 1। डेसिमल में मैं अगर 1 लूँ तो बाइनरी में क्या आएगा वो मेरे पास? अच्छे से देखो, 0 और 1 ही खाली बाइनरी में आते हैं, 2 थोड़ी आएगा। यहाँ पे हम अगर मैं कितने डिजिट्स में लूँ बाइनरी? यहाँ पे 4 में लेते हैं, ठीक है ना, 4 बिट्स में। इसको हम बिट बोलते हैं, ठीक है। 0001। ज़रा अगर उनके लिए मैं बोलूँ जिनको थोड़ा बहुत यहाँ पे दिक्कत आ रही है, इस 1 के कॉरस्पॉन्डिंग क्या आता है? इस 1 के कॉरस्पॉन्डिंग भी 2 है, इसके कॉरस्पॉन्डिंग भी 2 पावर समथिंग 2 पावर समथिंग 2 पावर समथिंग। अब पहला वाला जो है ना, वहाँ पे क्या आता है? 0, 2 पावर 0, इंडेक्सिंग 0 से, ठीक है। यहाँ पे 2 पावर 1, यहाँ पे 2 पावर 2, यहाँ पे 2 पावर 3। बट यहाँ पे 3 बार ज़ीरोज़ जो है ना वो प्रेजेंट है ना, मीन्स ये वाला वैल्यू भी नहीं कंसिडर होगा, ये वाला भी नहीं कंसिडर होगा, ये वाला भी नहीं, खाली ये वाला 2 पावर 0 क्या आता है? 1, ठीक है ना। हमारे पास क्या आया? डेसिमल में अगर हमारे पास 1 होगा तो बाइनरी में क्या आएगा? वो 0001। इसके बाद मैं लूँ कोई एक नंबर 5। डेसिमल में मैं लूँ 5, थोड़ा मैंने एक और लिया। बाइनरी में क्या आएगा वो? देखो अवेलेबिलिटी पहले क्या क्या है, मैं अवेलेबिलिटी वाला बताऊँ आपको। मतलब यहाँ पे अगर आप देखोगे ना, यहाँ पे एक है 2, एक है 1। एक सेकंड, अवेलेबल नंबर्स कौन कौन है हमारे पास जिससे हम डेसिमल बना सकते हैं? एक है, हाँ वो ठीक है, लेकिन जब हम कन्वर्ट करते हैं ना बाइनरी को डेसिमल में, वहाँ पे हम देखो यहाँ पे मैं बताऊँ, यहाँ पे आया ना 1, यहाँ पे 2 पावर 1 है, यहाँ पे 2 पावर 2 है, यहाँ पे 2 पावर 3 है। आपको नहीं लगता है कि एक सीरीज़ में जैसे चल रहा है, एक सीरीज़ जैसे ये चल रही है? 2 पावर 4, उन्हीं को मैं अगर यहाँ पे लिखूँ ना, पहले है हमारे पास 1, उसके बाद है 2, उसके बाद है 3, उसके बाद है 4, उसके बाद है 5, उसके बाद है, नहीं मैंने भी गलत लिखा, 2 के बाद क्या आएगा? 4, 4 के बाद है 8, 8 के बाद है 16, 16 के बाद क्या है? 32, 32 के बाद क्या है? 120, हाँ 64 मैं भूल गया, 64 के बाद क्या है? 128। ऐसे ही ये एक सेकंड यहाँ से अब यहाँ पे हमारे पास जो जो डिजिट्स अवेलेबल है ना, 1 है, 2 है, 4 है, 8 है, 16 है, मतलब इनके एडिशन से हमें क्या बनाने हैं? डेसिमल नंबर्स। अब मुझे जो यहाँ पे है 5 ढूंढना है,
ठीक है। 5 किस किस से बनेगा ज़रा देखो वहाँ पे ऊपर। 3 अवेलेबल नहीं है ना वहाँ पे 3, लेकिन उसमें नहीं है ना। जब हम बाइनरी टू डेसिमल कन्वर्ट करते हैं ना उसमें 3 मत है। 1 है, 2 है, 4 है, 8 है। 4 और 1, ठीक है। अब मैं एक और बात भी बता सकता था यहाँ पे, 1 2 और 2 क्यों नहीं आ सकता? 1 2 और 2 तो 5 हुआ ना। हमें एक प्लेस एक ही बार यहाँ पे सिलेक्ट करनी है, ठीक है ना। मैं इस 2 को, हाँ वही वही, मतलब 2 मैं 2 बार सिलेक्ट नहीं कर सकता यहाँ पे, ठीक है। इसलिए क्या क्या आएगा, 1 और 4। 1 और 4 अगर मैं देखूं यहाँ पे कहाँ कहाँ पे आएगा, एक आएगा 0 1 0 1 0 1 0 1 0 1 0 1 ही देगा ना हमें 5। 0 1 0 1 से ही हमारे पास 5 आएगा, ठीक है। इस 1 के कॉरस्पॉन्डिंग 2 पावर 0। अब यहाँ पे तो कोई डिजिट 1 नहीं है, यहाँ पे 0 है, ये मैं कंसिडर ही नहीं करूँगा। यहाँ पे आएगा 2 पावर 2, लेकिन यहाँ पे क्या रहता है 2 पावर 1। यहाँ पे क्या रहेगा 2 पावर 3, लेकिन ये वाला भी कंसिडर नहीं होगा। 2 पावर 0 क्या आएगा 1, 2 पावर 2 क्या आएगा 4, यही बन गया ना 5। मतलब ऐसे हम एक डेसिमल नंबर को बाइनरी में कन्वर्ट कर सकते हैं, ठीक है। इसको हम और भी आगे पढ़ेंगे, लेकिन अभी मैं आता हूँ एस्काई पे। एस्काई पे मैं आता हूँ, एक सेकंड मैं फिर से पेंट ओपन करता हूँ। सॉरी, इसको ओपन विथ पेंट करना था। ओपन विथ पेंट क्या है यहाँ पे? अब मतलब कोई एक कैरेक्टर मैं यहाँ से लूँ, ए को मैं अगर देखूँ कैरेक्टर ए, जब मैं कीबोर्ड पे ए टाइप करूँगा उसके कॉरस्पॉन्डिंग कीबोर्ड से एक इलेक्ट्रिकल सिग्नल जनरेट होगी। उस इलेक्ट्रिकल सिग्नल के कॉरस्पॉन्डिंग एक बाइनरी वैल्यू है, ठीक है। कितने डिजिट्स हैं वो? 1 2 3 4 5 6 7। ज़रा इसको अब कन्वर्ट करो बाइनरी वैल्यू को डेसिमल में, क्या आएगा यहाँ पे? नहीं, इसमें 1 जो है वो थोड़ा बहुत लेफ़्ट एक्सट्रीम पे है, ये थोड़ा डिफ़िकल्ट रहेगा मेरे ख्याल में। नहीं, वैसे तो 1 हर एक के लेफ़्ट एक्सट्रीम में ही है। क्या आएगा यहाँ पे? मतलब ये अल्फ़ाबेट नहीं है, अल्फ़ाबेट के कॉरस्पॉन्डिंग एक बाइनरी वैल्यू है। मैंने बोला जब हम कीबोर्ड से एक अल्फ़ाबेट एक कैरेक्टर प्रेस करते हैं ना उसके कॉरस्पॉन्डिंग एक इलेक्ट्रिकल सिग्नल जनरेट होती है जो एक बाइनरी वैल्यू में कन्वर्ट होती है बाद में। मतलब ए के कॉरस्पॉन्डिंग ये बाइनरी वैल्यू जनरेट होगा, ठीक है। क्या बाइनरी वैल्यू है इसमें? एक है इसमें 1, फिर है 5 ज़ीरोज़ और 1, ठीक। अगर हम इसको अब डेसिमल में कन्वर्ट करेंगे ना, इस 1 के कॉरस्पॉन्डिंग क्या आएगा 2 पावर 0। ये भी नहीं आएगा, ये भी नहीं आएगा, ये भी नहीं, ये भी नहीं, ये भी नहीं। कितना, कितने प्लेस? 1 2 3 4 5 6। इसके कॉरस्पॉन्डिंग क्या आएगा 2 पावर 6। 2 पावर 6 क्या होता है? 64 है 2 पावर 6। 6 2 पावर 6, ओके 64। मतलब यहाँ पे क्या वैल्यू आया हमारे पास 64, और यहाँ इस 2 पावर 0 का 1, मीन्स इन दो को मिला के क्या आया 64 और 1 हो गए 65। यानी ए के कॉरस्पॉन्डिंग डेसिमल में क्या वैल्यू है 65। कोई एक वैल्यू किसी और वैल्यू को कन्वर्ट करते हैं यहाँ पे, हम देखते हैं क्या आता है। मतलब इस तरह से एस का जो वैल्यूज़ होते हैं ना जो अल्फ़ाबेट्स के कॉरस्पॉन्डिंग होते हैं, मतलब एक्सक्लेमेटरी है यहाँ पे, ठीक है। एक्सक्लेमेटरी मार्क यहाँ पे पहली पोजीशन पे है 1 और है 0th पोजीशन, फर्स्ट सेकंड थर्ड फोर्थ फिफ्थ, और यह है फिफ्थ पे। यानी यहाँ पे क्या आएगा 2 पावर 5। जिस पोजीशन पे 1 होगा ना वो पोजीशन हमें लानी पड़ती है पावर में 2 के। यहाँ पे 0th पे है, मैं लिखूँगा 2 पावर 0। 2 पावर 0 हो गया 1, 2 पावर 5 हो गया 32। 32 और 1 कितना हो गया 33। मीन्स एक्सक्लेमेटरी मार्क के कॉरस्पॉन्डिंग डेसिमल वैल्यू कितना है 33।
ठीक है, 33 है इसके कॉरस्पॉन्डिंग। अब मैं उस दूसरी स्लाइड में आता हूँ, एक सेकंड। अब देखो यहाँ पे ए के कॉरस्पॉन्डिंग क्या निकला हमें, 65 था ना, ये था ना ए, इसके कॉरस्पॉन्डिंग निकला ना हमें 65। वही है हमारे पास इसमें, ए के कॉरस्पॉन्डिंग है 65। और एक्सक्लेमेटरी मार्क वो वाले नहीं दिए है इसने, शायद इसने खाली वही कैरेक्टर्स दिए हैं, अल्फ़ाबेट्स। मीन्स हर एक कैरेक्टर जो भी अल्फ़ा, चाहे वो अल्फ़ाबेट हो, चाहे वो कोई भी जो भी इंग्लिश में यूज़ होता है, जो भी हमारे पास कीबोर्ड में प्रेजेंट होते हैं, उसमें जब भी हम कोई एक की टाइप करते हैं उसके कॉरस्पॉन्डिंग एक बाइनरी कोड जनरेट होता है, किसमें, मशीन में। ठीक है, इन्हीं को हम बोलते हैं फिर क्या है, एस के वैल्यूज़। ए का एस का वैल्यू क्या है 65, बी का 66, इसी तरह से। फिर ये डेसिमल वैल्यूज़ मैंने आपको दिखाया कैसे हम किस में आते हैं, बाइनरी में कैसे नंबर्स आते हैं। यहाँ तक ठीक है ना सबको। स्पेस का है, ये स्पेस का है खाली 5th पोजीशन पे 1, मीन्स यहाँ पे क्या आएगा 2 पावर 5, खाली 2 पावर 5 कितना होता है 32। मीन्स स्पेस के कॉरस्पॉन्डिंग जो बाइनरी वैल्यू है वो क्या है 010001 010000 और डेसिमल में है 32। इसी तरीके से हम इन बाइनरीज को डेसिमल में कन्वर्ट कर सकते हैं। ठीक है, यहाँ तक। इसके बाद मैं आऊँगा अपनी पीपीटी पे जहाँ पे हम थे। अच्छा, ये हम उस चीज़ पे बोल रहे थे जब मैंने बोला ना आपको कि मतलब जो हमारे पास दो स्ट्रिंग्स हैं उनको हम कंडीशनल चेक कैसे करते हैं। यहाँ पे थी ना हमारे पास एक स्ट्रिंग में मैंने नाम लिया था अपना फर्स्ट नेम सर, और दूसरी में लिया था हुसैन। फिर मैंने बोला था कि ये इक्वलिटी यहाँ पे कैसे चेक करता है। ठीक है, अगर मैं इस कोड को फिर से रन करूँ, बस यहीं पे कंक्लूड करेंगे हम। पहला लूँगा मैं नाम सरवर, दूसरा मैं नाम लूँगा हुसैन, रन। नहीं, ये कोड एक्चुअली इसमें अच्छा कुछ नहीं इसलिए दिखाएगा क्योंकि पहले मैंने नाम की स्ट्रिंग स्टोर कौन सी, सर्वर। मैंने इसमें क्या लिखा है इक्वलिटी। जब ए इक्वल टू बी चेक होगा ना यहाँ पे, इसके कॉरस्पॉन्डिंग एक एस के वैल्यूज़ जनरेट होंगे। ठीक है ना, यहाँ पे एक डेसिमल में एक वैल्यूज़ जनरेट होंगे क्योंकि हर एक कैरेक्टर के कॉरस्पॉन्डिंग SARWAR। अगर मैं SARWAR आपको दिखाऊँ इसमें, एस के कॉरस्पॉन्डिंग क्या है, एस का वैल्यू है 83, ए के कॉरस्पॉन्डिंग 65, आर के कॉरस्पॉन्डिंग 82। मतलब इनको मिला के जब ये फिर कन्वर्ट करता है ना इसमें इंटीग्रल में, फिर उनको ये क्या इक्वल टू चेक करता है। इसके कॉरस्पॉन्डिंग सर्वर के कॉरस्पॉन्डिंग एक एस का वैल्यू जनरेट हुआ होगा, हुसैन के कॉरस्पॉन्डिंग दूसरा। ठीक है, फिर वो इक्वलिटी के हिसाब से यहाँ पे चेक करता है कंडीशन, अगर इक्वल होंगे तो प्रिंट स्टेटमेंट यहाँ पे एग्जीक्यूट होगा। अगर मैं फिर से लिखता सर्वर यहाँ पे, अच्छा मैं अब यूज़ करूँगा यहाँ पे लेस देन का साइन, ए लेस देन बी, डिलीट, रन। फर्स्ट नेम सर्वर या एस सिंपली, सेकंड एच, एंटर। इसने कुछ नहीं दिखाया। ठीक है, मैं फिर से इसको रन करता हूँ, एच सेकंड एस, क्या दिखाया एच एस। इसने इनको क्या किया, अब ऐड किया, एच एस दिखाया ना इसने। अगर इसी चीज़ को हम अभी एस के में देखेंगे, एक ही ए में क्या स्टोर किया था मैंने, एच में हम इसका एस का ही देखेंगे अभी। एच का एस का है 72, एस का कितना है 83। ठीक है ना, एच का एस का कितना है 72, या स्मॉल मैंने लिया था या कैपिटल, वो भी तो देखना है ना, क्योंकि कैपिटल कैरेक्टर्स के कॉरस्पॉन्डिंग एक एस के वैल्यूज़ है। ठीक है ना, और स्मॉल कैरेक्टर्स के कॉरस्पॉन्डिंग दूसरे। यहाँ पे मैंने लिए स्मॉल कैरेक्टर्स। मैं देखूँ यहाँ पे एच का है 104, एस का है 115, 104 और 115 अभी हम वो देखेंगे फिर से कोड में। एच का था 104, एस का था 115, मीनस यहाँ पे
एच का था 104, वो लेस देन है, बी में है 115, मीन्स ये वाली कंडीशन सेटिस्फाई हो गई, इसीलिए प्रिंट क्या हुआ ए प्लस बी। ठीक है ना। अब मैंने यहाँ पे क्या समझाया आपको, मैंने समझाया कि दो स्ट्रिंग्स जो रहती है ना उनको जो कंडीशनल चेक करता है ये कैसे करता है। एक्चुअली हर एक स्ट्रिंग के कॉरस्पॉन्डिंग एक कोड, एक एस के वैल्यू जनरेट हो जाते हैं। उन एस के वैल्यूज़ को ये क्या करता है, कंपेयर करता है, कंडीशनल चेक करता है। फिर जो कंडीशनल चेक में अगर ट्रू निकलेगा तो इफ़ में जो स्टेटमेंट रहेगा वो एग्जीक्यूट हो जाएगा। अगर इसी को मैं अब उल्टा करूँ, ए ग्रेटर देन बी, फिर से रन करूँगा मैं इसको, रन। अभी मैं फर्स्ट नेम में कैपिटल डब्ल्यू लेता हूँ और सेकंड नेम में मैं स्मॉल डब्ल्यू लेता हूँ, प्रिंट कुछ नहीं हुआ। ठीक है, अभी फिर से रन करके उल्टा मैं लूँगा, पहले लूँगा डब्ल्यू स्मॉल डब्ल्यू, फिर लूँगा कैपिटल डब्ल्यू, रन। प्रिंट क्या हुआ, स्मॉल डब्ल्यू कैपिटल डब्ल्यू। फिर हम आएंगे एस के वैल्यूज़ में, वहाँ पे देखेंगे क्या वैल्यूज़ हैं कॉरस्पॉन्डिंग टू डब्ल्यूज़। कैपिटल डब्ल्यू के कॉरस्पॉन्डिंग है 87, स्मॉल के कॉरस्पॉन्डिंग है 119। मीन्स जो स्मॉल कैरेक्टर्स हैं ना उनका ज़्यादा ही रहता है। कैपिटल ए के कॉरस्पॉन्डिंग 65, स्मॉल ए के कॉरस्पॉन्डिंग 97। इसी तरह कैपिटल जी के कॉरस्पॉन्डिंग 90, स्मॉल जी के कॉरस्पॉन्डिंग 122। यानी स्मॉल कैरेक्टर्स जो हैं उनका एस का वैल्यू ज़्यादा ही है। यहाँ पे मैं अगर देखूँ, पहले मैंने लिया डब्ल्यू डब्ल्यू कैपिटल डब्ल्यू, फिर लिया स्मॉल डब्ल्यू। यहाँ पे जब कंडीशन चेक हो जाएगी कैपिटल डब्ल्यू का वैल्यू कम है स्मॉल डब्ल्यू से, मीन्स ये वाली कंडीशन फॉल्स हो गई यहाँ पे, इसीलिए प्रिंट कमांड एग्जीक्यूट नहीं होगी। फिर जब मैंने फिर से रन किया इसको, मैंने अब ले लिया स्मॉल डब्ल्यू पहले, यानी ए में स्टोर हो गया स्मॉल डब्ल्यू। स्मॉल डब्ल्यू का वैल्यू है ज़्यादा कैपिटल डब्ल्यू से, यहाँ पे स्मॉल डब्ल्यू आएगा, यहाँ पे कैपिटल डब्ल्यू आएगा, इसीलिए ये वाली कंडीशन ट्रू हो गई, इसीलिए आया यहाँ पे प्रिंट ए प्लस बी। फिर वो कनकैटिनेट हो गए, डब्ल्यू प्लस डब्ल्यू आ गया। यहाँ तक ठीक है। ठीक है, मुझे लगता है आई शुड कंक्लूड। हाँ जी, इसका मैं भेजूंगा सुबह तक। अभी क्या रहा, पाइथन इफ स्टेटमेंट खाली हमने पढ़ा, इफ एल्स भी यही है, खाली उसमें एल्स में एक और कंडीशन आ जाती है। उसके बाद तीसरा था इफ एलिफ इस एल्स। ठीक है, इसमें क्या था, जब बहुत सारे इफ एल्स आते हैं ना कोड में, मतलब ये बहुत ज़्यादा एक दूसरे के साथ लिंक्ड है, उसमें हम ये अगली वाली इसमें क्लास में मेरे ख्याल में ये सब इफ़ वाला पार्ट सब क्लियर हो जाएगा। व्हाट्सएप ग्रुपस पे क्या थे पोलस पे ना बाकी थी करा रिएक्ट। अच्छा ठीक है। क्लास कंक्लूड करने से पहले मैं एक पोल डालता हूँ उसमें, ताकि आप वहाँ पे रिएक्ट करो, क्योंकि आज बहुत कम बंदे हैं। एक सेकंड। ऑप्शंस, यस। अगर वन लायक ये तो पृष्ठ, अगर न तो तेल वन तो पता है पर्सनली, अगर ना ये रिलेटेड तो ना ना इलेक्ट्रॉनिक्स सैनिस सेशनस गई ठीक ठाक प्लेसमेंट, यानी ओत्र पे थोड़ा नो जूनियर सेशन तमन थोड़ा इशूज़, मगर सैनिस मज गए, मगर मे पान ज़्यादा इंटरेस्ट प्लेसमेंटस मज कहें ना।
وۄنۍ گوٚو یُس نوٚو بیچ چھُ اَتھ چھُ تھوڑا اِشوٗز وٕنکٮ۪س تِکیازِ رِسیشَن وغٲرٕ یِم چیٖز نہ وۄنۍ چھِ کوڈِنٛگ یِم کَمپٔنی وغٲرٕ تِم تہِ چھِ منٛزَے کَران پرٛٮ۪فَر یُن منٛزَے پرٛٮ۪زَنٹ وَنٕز تُہۍ کٔرِو جلدی یَتھ رِیٮ۪کٹ یِمَن پولَن دۄن بہٕ تُلہٕ سِکریٖن شاٹ کٔژ ٲسۍ یَتھ منٛز بہٕ چھُس 2 لَٹہِ مہدی صوفی تہِ چھِ 2 لَٹہِ اَتھ چھِ 1 2 3 4 5 6 تۄہہِ چھُو باسان أزیُک کٕلاس اوس اِمپاٹَنٛٹ کِنہٕ کوٚروا رِیٮ۪کٹ ساروِیو پولَس منٛز گرُپَس ترٛوومُت نا ہُپٲرۍ نہ مےٚ چھُ ڈِسکَنٮ۪کٹِڈ نٮ۪ٹ یَتھ شاید ییٚمۍ کوٚر رِیٮ۪کٹ سُہ کَرِ لیٖو اَڑیو رِیٮ۪کٹ تہِ کوٚر دَپ ژٕ تُل اَتھ سِکریٖن شاٹ اوکے اوکے اہن حظ آزٕے